السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأني فضلتكم على العالمين. واتقوا يوما لا تجزي نفس عن نفس شيئا ولا يقبل منها شفاعة ولا يؤخذ منها عدل ولا هم ينصرون. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. أسۍ چھِ سورہ بقرہ پران اور سورہ بقرہس کٔرۍ اَسہِ کینٛژن رکوعن ہُنٛد درس عرض، یِم اَسہِ پٔتمٮ۪ن دروسن منٛز کینٛہہ واقعات پڑھیے بنی اسرائیلس متعلق۔ مختصراً کرٕ بہٕ سُہ عرض تاکہ بیٚیہِ یی سُہ سبق ذہنس منٛز۔ حضرت موسیٰ علیہ الصلوۃ والسلامن ہُنٛد اکھ بوٚڑ بار اکھ مقصد اوس کہ بنی اسرائیل چھُ فرعونہٕ نِش اور تِہنٛدٮ۪ن ہم نوان نِش آزاد کرناوُن۔ بہرحال، حضرت موسیٰ علیہ الصلوۃ والسلام سپدے تتھ منٛز کامیاب۔ مےٚ کوٚر عرض کہ تِمو کڑیاے بنی اسرائیل امہِ مصرٕ منٛز نٮ۪بر اور وٲتۍ دریائے قلزمس یا دریائے صوافس قریب۔ تہٕ فرعونس تہِ لٔج پتہ تہٕ تِم تہِ دوڑے۔ اللہ تعالیٰ نی فرعون تہٕ اور تٔمۍ سٕنٛز جماعت ہلاک کٔرِتھ۔ تمہِ بعد وٲتۍ یِم دریا عبور کٔرِتھ اور حضرت موسیٰ علیہ الصلوۃ والسلامس کوٚرُکھ مطالبہٕ کہ اوٚتام ٲسۍ أسۍ غلامیت زندگی گُزاران، أسۍ ہٮ۪کہو نہٕ کانٛہہ قانوٗن پانس پٮ۪ٹھ اپنٲیِتھ کینٛہہ۔ وۄنۍ کٔر پروردگارن اَسہِ آزٲدی عطا، ظٲلمو نِش گٔے أسۍ آزاد۔ اے موسیٰ علیہ الصلوۃ والسلام، اگر وۄنۍ ژٕ پروردگارس درخواست کرکھ، کانٛہہ قانوٗن گژھِ اَسہِ میلُن، کانٛہہ کتاب میلہِ ہے، ییٚمہِ قانوٗن مطابق أسۍ زندگی گُزارہو۔ بہرحال، حضرت موسیٰ علیہ الصلوۃ والسلام کھٔتۍ کوہ طور۔ 30 دۄہن پیوٚو تِمن روزدر روزُن۔ البتہ 30 دۄہہِ پیوٚو تِمن حاجت مسواکٕچ۔ یُتھُے مسواک کوٚر موسیٰ علیہ الصلوۃ والسلامو، اللہ تعالیٰ ہن فرموس، اے موسیٰ علیہ الصلوۃ والسلام، تۄہہِ اوس نہٕ مسواک کرُن کینٛہہ، چانہِ یہِ ٲسٕچ بوٗ ٲس مےٚ واریاہ زیادٕ محبوب، اس لیے وۄنۍ کٔرِو 10 دۄہن بیٚیہِ روزٕ، 40 دۄہ گژھن مکمل، أسۍ کرو تۄہہِ کتاب عطا۔ تہٕ یپٲرۍ چھُ حضرت موسیٰ علیہ الصلوۃ والسلامو پنُن خلیفہٕ تہٕ پنُن نائب حضرت ہارون علیہ الصلوۃ والسلام بنومُت۔ تِمے ٲسۍ قومس نگرٲنی کران۔ ییٚمہِ ساتہٕ ژیر گوٚو حضرت موسیٰ علیہ الصلوۃ والسلامس یِنس منٛز، تاخیر سپدے۔ اتھ قومس منٛز اوس اکھ بدنصیب انسان سامری۔ شاید کریٛا مےٚ یہِ واقعات عرض۔ تہٕ تٔمۍ ورغلو یہِ قوم، اکھ تقریر کوٚرُن زبردست، یُس تِمو سۄن تہٕ چٲنۍ ٲس أنمٕژ، تہٕ تتھ نیُن اکھ بچھڑا بنٲیِتھ۔ بہرحال، تٔمِس تھٲیِن زٔدۍ اکھ پتہٕ تہٕ بیٛاکھ برونٛٹھٕ، ہوا اوس گژھان تہٕ آواز ٲس نیران۔ یا اکہِ رِوایتہِ مُطابق، ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام درٛایاے حضرت جبرائیل علیہ الصلوۃ والسلامس سۭتۍ، یتھ سوارِ پٮ۪ٹھ تِم سوار ٲسۍ، یتھ جایہِ سُہ سوٲرۍ پنُن قدم ٲس ترٛاوان، تہٕ تتھ جایہِ اوس سبزار اُگان۔ أمِس سامریَس باسیو، یتھ منٛز چھِ حیاتٕکۍ آثار۔ تٔمۍ ٲس تتی اکھ میٚژ مۄٹھا تُجمٕژ اور سۄے لگٲوٕن أمِس بچھڑاہس منٛز، تہٕ أمۍ لٔج آواز کرٕنۍ۔ تہٕ پتہٕ کیٛاہ ووٚنُن قومس کہ ھذا الٰہکم و الٰہ موسیٰ، نعوذ باللہ من ذالک، یِہوٚے چھُ تُہُنٛد خۄداے تہِ اور حضرت موسیٰ سُنٛد تہِ خۄداے، نعوذ باللہ، فنسی، سُہ چھُ خبر کپٲرۍ بھٹکیومُت، خۄداے ژھانٛڈنہِ درٛامُت۔ بہرحال، اکھ بٔڑ بارٕ جماعت گٔے اتھ منٛز مبتلا، یعنی بچھڑا سٕنٛدِس پوٗجاہس منٛز۔ البتہ اکھ قوم اوس تِمن منع کران، اکھ جماعت ٲس خاموش۔ حضرت موسیٰ علیہ الصلوۃ والسلام آے واپس، تٔمۍ ییٚمہِ ساتہٕ یہِ منظر وُچھ تہٕ پننِس بٲیِس کٔرٕن بے عزتی، بلکہِ قرآنس منٛز چھُ مستس کٔرنس تھپھ، داڑِ کٔرنس تھپھ۔ تٔمۍ دوٚپُس، اے میانہِ برادر، مےٚ مت کر تہٕ رسوا قومس برونٛٹھ کنہِ کینٛہہ۔ مےٚ کریاو یِمن منع، اگر بہٕ یِمن شدت کرٕ ہا، قریب اوس کہِ کانٛہہ جنگ گژھِ ہے نہٕ چھُڑُن کینٛہہ۔ تہٕ بہرحال گوٚو پتہٕ توبہٕ نٲزِل کہِ یِمو افرادو بچھڈا سٕنٛز پوٗجا کٔر تہٕ تِم ہسا یِیَن قتل کرنہٕ، یِہوٚے ہسا گوٚو توبہٕ یِہُنٛد۔ تہٕ بہرحال اوٚتام پوٚر اَسہِ تقریباً وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ، ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامو فرموو پننِس قومس، إِنَّكُمْ ظَلَمْتُمْ أَنفُسَكُمْ، تۄہہِ ہسا کوٚروٕ ظُلُم پننِس پانس پٮ۪ٹھ۔ کمہِ ذٔریعہٕ؟ بِاتِّخَاذِكُمُ الْعِجْلَ، أمِس بچھڑاس پوٗجا کرنہٕ ذٔریعہٕ۔ فَتُوبُوا إِلَىٰ بَارِئِكُمْ، تُہۍ کٔرِو پننِس پٲدٕ کرن وٲلِس کُن توبہٕ، یعنی رۄبس کُن کٔرِو توبہٕ۔ توبہٕ کَتھ ذٔریعہٕ چھُ؟ فَاقْتُلُوا أَنفُسَكُمْ، پنُن پان کٔرِو قتل۔ معنی گوٚو، یِمو افرادو یہِ پوٗجا کٔر أمِس گٲو بچس، تہٕ تِم کٔرِو قتل تُہۍ۔ ذَلِكُمْ خَيْرٌ لَكُمْ عِندَ بَارِئِكُمْ، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر تُہنٛدِس پروردگارس نِش۔ فَتَابَ عَلَيْكُمْ، رۄبن کوٚرُکھ توبہٕ قبوٗل۔ إِنَّهُ هُوَ التَّوَّابُ الرَّحِيمُ، سُہ اوسُے بے انتہا توبہٕ قبوٗل کرن وول تہٕ مہربان۔ وَإِذْ قُلْتُمْ يَا مُوسَىٰ لَن نُّؤْمِنَ لَكَ حَتَّىٰ نَرَى اللَّهَ جَهْرَةً۔ ییٚلہِ کِتاب ہٮ۪تھ آے موسیٰ علیہ الصلوۃ والسلام، مےٚ کریاو عرض کہِ قومن کوٚر بیان کہِ أسۍ نہ حظ مانہوتھ توٚتامَتھ ژٕ کینٛہہ، موسیٰ علیہ الصلوۃ والسلام، یوٚتانۍ نہٕ أسۍ خۄداے پننیو چشمو سۭتۍ خۄد وٕچھون۔ تہٕ بہرحال کوہ طورس پٮ۪ٹھ آیہِ تِم 70 افراد بُلاونہٕ تہٕ آواز بوٗز تِمو، تِمو دوٚپُس، ہاں، آواز واواز بوٗز، مگر خۄداے یوٚتانۍ نہٕ وٕچھون، أسۍ کِتھ پٲٹھۍ مانو توٚتامَتھ؟ یہِ چھُ خۄدایَن کِتاب کٔرمٕژ عطا۔ تہٕ اللہ تعالیٰ ہن کوٚر یِمن پٮ۪ٹھ موت طٲری، گٔے 70 افراد ہلاک تہٕ مٔرۍ یِم۔ موسیٰ علیہ الصلوۃ والسلام گٔے اللہ تعالیٰ ہس کُن متوجہ، یا اللہ، یِم چھِ بدنصیٖب یِم قوم، یِم چھِنہٕ یِم میٲنۍ سیوٚد دعوت مانان۔ وۄنۍ اگر یِم واپس نِمکھ نہٕ بہٕ کینٛہہ، تہٕ قوم دَپہِ، ژےٚ ٲسٕتھ پلاننگ کٔرمٕژ یِم مارنہٕ خٲطرٕ، تہٕ اس لیے گژھِ سورُے قوم پتہٕ گمراہ۔ زارٕ پار کوٚرُکھ پروردگارس تہٕ اللہ تعالیٰ ہن کٔر دُبارٕ یِمن زندگی عطا۔ تہٕ علامہ بغوی فرماوان، یِمن ٲسۍ حیاتٕکۍ کینٛہہ دۄہ وٕنہِ باقٕے، یعنی زندگی ہٕنٛدۍ کینٛہہ دۄہ ٲسِکھ باقٕے۔ اگر یِمن زندگی ہٕنٛدۍ دۄہ آسن ختم گٔمٕتۍ، تیٚلہِ وۄتھِ یِن قیامتٕکۍ دۄہ یِم۔ تہٕ بہرحال اللہ تعالیٰ چھُکھ فرمان، مےٚ کٔرِو دُبارٕ تُہۍ زِندٕ۔ وَإِذْ قُلْتُمْ يَا مُوسَىٰ، ییٚمہِ ساتہٕ تۄہہِ ووٚنوٕ، اے یاد کٔرِو سُہ وقت، اے بنی اسرائیل، ییٚمہِ ساتہٕ تۄہہِ حضرت موسیٰ علیہ الصلوۃ والسلامس برونٛہہ کنہِ مطالبہٕ کوٚروٕ، لَن نُؤْمِنَ لَكَ، أسۍ مانوتھ نہٕ توٚتامَتھ کینٛہہ، حَتَّىٰ نَرَى اللَّهَ جَهْرَةً، یوٚتانۍ نہٕ أسۍ پننیو چشمو سۭتۍ پروردگار وٕچھون۔ فَأَخَذَتْكُمُ الصَّاعِقَةُ، اکھ چیٖک گٔے تۄہہِ پٮ۪ٹھ نٲزِل، اکھ آواز کٔر پروردگارن نٲزِل، اور تِم گٔے سٲری ہلاک۔ وَأَنْتُمْ تَنْظُرُونَ، تُہۍ ٲسِو خۄد یہِ منظر وٕچھان۔ ثُمَّ بَعَثْنَاكُمْ مِنْ بَعْدِ مَوْتِكُمْ، پتہٕ کٔرِو دُبارٕ مےٚ تُہۍ زِندٕ مرنہٕ بعد، لَعَلَّكُمْ تَشْكُرُونَ، تاکہِ تُہۍ کٔرِو شُکر۔ شُکر معنی تُہۍ مٲنِو، خۄداے سٕنٛز بندگی کٔرِو۔ البتہ یہِ اوس بدنصیٖب قوم، یِمو کٔر نہٕ تیٚلہِ تہِ خۄداے سٕنٛز عبادت تہٕ بندگی کینٛہہ۔ وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَىٰ۔ امہِ بعد کیٛاہ گوٚو واقعہ؟ مےٚ کوٚر عرض، بہرحال بیٚیہِ کرٕ بہٕ مختصر عرض۔ قوم یُتھُے دریائے قلزم پار کران چھُ، حضرت موسیٰ علیہ الصلوۃ والسلام آے واپس، بہرحال کِتاب رٔٹ تِمو، کِتھ پٲٹھۍ سُہ کرِ بہرحال امہِ بعد یی سُہ واقعہ، کِتھ پٲٹھۍ آیہِ یِم پتہٕ تیار کرنہٕ کِتاب قبوٗل کرنہٕ خٲطرٕ۔ یِمن آو وننہٕ کہِ یُس تُہُنٛد اصلی علاقہٕ چھُ، سُہ گوٚو مُلکِ شام۔ مےٚ کریاو عرض، یُس بنی اسرائیلُک اصلی پنُن وطن اوس، سُہ اوس مُلکِ شام۔ اس لیے کہِ حضرت یوسف علیہ الصلوۃ والسلام ٲسۍ امی شامٕکۍ روزن وٲلۍ۔ پتہٕ یُتھُے تِم برادرو تتھ کِہرِس منٛز ترٛایاے، تتہِ پٮ۪ٹھ رٔٹۍ تِم قٲفلہٕ والیو تہٕ کٕنِکھ مصر کِس بازرس منٛز۔ تہٕ پتہٕ آیہِ تِہنٛدۍ برادر تہِ مُلکِ مصر اور تِمو گُزٲر تتی زندگی۔ تہٕ یہِ سورُے بنی اسرائیل اوس تِمٕے 12 بارنٮ۪ن ہُنٛد ذُریت۔ تہٕ بہرحال یِمن اوس اصلی پنُن وطن اوس یِمن شام۔ تتھ مُلکِ شامس پٮ۪ٹھ اوس عمالقہ والیو قبضہٕ کوٚرمُت۔ قومِ عمالقہ اوس قومِ عادٕچ اکھ نسل۔ تِمٕے ٲسۍ قٲبض گٔمٕتۍ اتھ مُلکِ شامس پٮ۪ٹھ۔ یا بعض دپان مُلکِ شام کِس أکِس خاص علاقس پٮ۪ٹھ، تتھ چھِ اریحا ونان، تتھ پٮ۪ٹھ ٲسۍ تِم قٲبض گٔمٕتۍ۔ تہٕ یِمن آو وننہٕ پروردگار سٕنٛدِ طرفہٕ کہِ تُہنٛز یۄس اصلی سرزمین چھِ، ییٚتِکۍ تُہۍ خۄد باشندٕ چھِو، تہٕ توٗرۍ گٔژھِو تُہۍ۔ تتہِ یُس قوم آباد چھُ، یِمو تُہنٛدِس زٔمیٖنس پٮ۪ٹھ قبضہٕ کوٚرمُت چھُ، تہٕ تِمن سۭتۍ کٔرِو تُہۍ تھوڑا تتہِ جنگ اور تِم کٔڑِوکھ پننہِ علاقہٕ منٛز تہٕ پننِس علاقس منٛز گُزٲرِو زندگی۔ تہٕ درٛاے یِم۔ البتہ یِمو بوٗز تِمن متعلق، تِم ہسا چھِ زبردست طاقتہٕ وٲلۍ۔ تتھ چھِ ونان، بعض ونان قومِ جبارین اوس سُہ۔ تِم ہسا چھِ طاقتہٕ وٲلۍ۔ یِمو مون نہٕ حضرت موسیٰ علیہ الصلوۃ والسلامس یُن، دوٚپُس، ژٕ گژھ، اذهب أنت وربك فقاتلا، تُہۍ گٔژھِو موسیٰ علیہ الصلوۃ والسلام، بیٚیہِ گژھِ نعوذ باللہ من ذالک چون پروردگار تِمن سۭتۍ لڑنہِ۔ انا ہاہنا قاعدون، أسۍ یِمہو نہٕ کینٛہہ، أسۍ وٕچھو تماشہٕ ییٚتی۔ تُہۍ گٔژھِو پانہٕ پروردگار تہٕ ژٕ، تُہۍ لٔڑِو تِمن سۭتۍ۔ ییٚلہِ تُہۍ صفایا کٔرِو تِمن، تہٕ پتہٕ ییٚلہِ سُہ زٔمیٖن خٲلی گژھِ، أسۍ گژھو تہٕ روزو تتہِ۔ بہرحال پروردگارس کھوٚت غصہ۔ یِم روٗدۍ 40 ؤرین أتھۍ وادی منٛز، تَتھ چھِ وَنان وادی تیٖہ، تٔتھۍ منٛز روٗدۍ 40 ؤرین پریشانی۔ نہ اوس تَتہِ کانٛہہ کُل، نہ اوس تَتہِ کانٛہہ ٹھِکان، اور نہ اوس تَتہِ کھٮ۪ن چٮ۪نُک کانٛہہ نظام۔ وادی اَکھ ٲس، زیادٕ بٔڑ ٲس نہٕ کینٛہہ، 50-60 کِلوٗمیٖٹر زیٖٹھ ٲس سۄ وادی، 9 کِلوٗمیٖٹر یا 7 کِلوٗمیٖٹر ٲس کھٔج سۄ۔ یِم چھِ 6 لَچھ افراد حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ یُتھُے نہٕ یِمو مون کینٛہہ، اللہ تعالیٰ ہن فرمووُکھ، ییٚتھۍ وادی منٛز روٗزِو وۄنۍ تُہۍ حیران و پریشان۔ أسۍ 40 ؤرین تٔتھۍ وادی منٛز۔ بہرحال، مےٚ کوٚر عرض، تَتہِ اوس نہٕ کانٛہہ، نہ کانٛہہ مکانہ، نہ اوس کانٛہہ کُلہ۔ رب فرمان، "وظللنا علیکم الغمام"۔ ییٚمہِ ساتہٕ یِمو اِنکار کوٚر، پتہٕ کوٚر اَسہِ یِمن سایہِ ابرُک پٮ۪ٹھٕ، اس لیے کہ تٔپِش ٲس۔ یِمو کوٚر موسیٰ علیہ الصلوۃ والسلامس درخواست کہ اَسہِ چھُ گرم گژھان، أسۍ کیٛاہ کرو یتھ وادی منٛز، اَسہِ چھَنہٕ وَتھ تہِ یِوان أتھۍ کینٛہہ، یِم ٲسۍ صُبحن پکان تہٕ شامن ٲسۍ بیٚیہِ توٚتُے واتان۔ تہٕ بہرحال، یِم ٲسۍ نہٕ کُنُے ہٮ۪کان وٲتِتھ، 40 ؤرین چھِ أتھۍ وادی منٛز۔ مگر اکھ سفید اوٚبُر لنگ کوٚر پروردگارن یِمن پٮ۪ٹھ قٲیِم، یتھ منٛز تھوڑا نمی ٲس، یِمن اوس نہٕ گرم گژھان کینٛہہ۔ وانزلنا علیکم المن والسلویٰ۔ مےٚ کوٚر عرض کہِ اتہِ اوس نہٕ کانٛہہ کھٮ۪ن چٮ۪نُک نظام تہِ کینٛہہ۔ موسیٰ علیہ الصلوۃ والسلامس کوٚرُکھ عرض کہِ اَسہِ نہ حظ چھُ وۄنۍ کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ۔ اللہ تعالیٰ ہن کوٚر من نٲزِل۔ من معنی چھُ بعض ونان مفسرین کہِ اکھ کُل اوس، تٔتھۍ پٮ۪ٹھ اوس سُہ گوند نُما اکھ چیٖز نیران، تہٕ سُہ اوس زبردست ماشکہِ کھۄتہٕ میوٗٹھ آسان، سُے ٲسۍ یِم کھٮ۪وان۔ تہٕ یا اوس بہرحال کانٛہہ رُت میوٗٹھ چیٖز اللہ تعالیٰ آسمان پٮ۪ٹھ نٲزِل کران۔ ییٚلہِ یِمن بہرحال واریاہس ٹایمس یہِ غذا میلیو، موسیٰ علیہ الصلوۃ والسلامس دوٚپُکھ، بہرحال أسۍ کرو نہٕ اکتفا یتھ پٮ۪ٹھ کینٛہہ، وۄنۍ تھٔکۍ أسۍ یہِ میوٗٹھ چیٖز کھٮ۪وان کھٮ۪وان، وۄنۍ گژھِ یہِ ماز اَسہِ خٲطرٕ میلُن۔ اللہ تعالیٰ ہس کوٚر موسیٰ علیہ الصلوۃ والسلامو کوٚر اللہ تعالیٰ ہس کُن زارٕ پار تہٕ گوٚو سلویٰ تہِ نٲزِل۔ سلویٰ معنی چھُ بعض مفسر فرماوان، سُہ بیٖتر چھُ آسان، سُہ جانور اکھ، سُے اوس یِوان تہٕ قریب اوس یِمن بنی اسرائیلس یِوان۔ سُہ اوس یِمن پٮ۪ٹھ پانس پٮ۪ٹھ قابوٗ تہِ دِوان، یِم ٲسۍ تٔمِس ذبح کران تہٕ ٲسۍ تٔمۍ سُنٛد ماز استعمال کران۔ تہٕ سُہ اوس روزانس تِم بیٖتر یِوان تہٕ ٲسۍ تِمن استعمال یِم کران۔ یِمن آو وننہٕ، یوٗتاہ تُہۍ ہیٚکِو کھٮ۪تھ تہٕ کھیٚیِو، البتہ ذخیرہ اندوز کٔرۍزیو نہٕ کینٛہہ۔ اور بیٚیہِ ٲسۍ نہٕ بٹوارِ دۄہ تِم نٲزِل گژھان کینٛہہ، یِم ٲسۍ جمعہ دۄہ دۄن دۄہن سُم تھاوان بہرحال رٔٹِتھ۔ البتہ یِم ٲسۍ بے بھروسہٕ قوم، بہرحال تۄہہِ پٔر یِہٕنٛز خباثت تہٕ یِہٕنٛز بہرحال ظالمانہ زندگی، یِمو لوگ ذخیرہ اندوز تہِ کرُن۔ یُتھُے ذخیرہ اندوز کوٚرُکھ تہٕ سُہ سڑیو، نتہٕ اوس نہٕ توٚتامَتھ کھٮ۪ن چٮ۪ن سڑان کینٛہہ۔ یہِ چھُ بخاری مسلمس منٛز، "لولا بنی اسرائیل لم یخنز الطعام"، اگر نہ سا بنی اسرائیل آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ کھٮ۪ن چٮ۪ن سڑان کینٛہہ، پھیران آسہِ ہے نہٕ کھٮ۪ن چٮ۪ن کینٛہہ۔ اور پتہٕ فرموو، "لولا الحواء"، اگر نہٕ حضرت حوا علیہ الصلوۃ والسلام آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ کٲنٛسی خاندار سٕنٛز نافرمان خاتوٗن۔ یعنی گۄڈٕنیتھ کٔر نافرمانی حضرت حوا علیہ الصلوۃ والسلامن، تہٕ یِمن تہِ میلیو سُے وراثت، یِمو تہِ لٲج پننٮ۪ن خاندارن نافرمٲنی کرٕنۍ۔ فرمووُکھ، اگر بنی اسرائیل آسہِ ہے نہٕ کینٛہہ، تیٚلہِ آسہِ ہے نہٕ کھٮ۪ن چٮ۪ن سڑان کینٛہہ۔ تہٕ بہرحال یِمو لوگ ذخیرہ اندوز کرُن، سُہ سڑیو۔ بہرحال یُتھُے زمانہٕ گوٚو یِمن یہِ کھٮ۪وان، پتہٕ ووٚنُکھ موسیٰ علیہ الصلوۃ والسلامس، أسۍ نہ حظ کھٮ۪مہوے وۄنۍ کینٛہہ۔ تہٕ بہرحال وۄنۍ گژھِ ہے بدل کانٛہہ چیٖز آسُن۔ قرآنِ پاک کرِ تَمیُک تذکر، "وظللنا علیکم الغمام وانزلنا علیکم المن والسلویٰ"۔ رب فرمان، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ تۄہہِ پٮ۪ٹھ اَسہِ ابرُک سایہِ کوٚر، وانزلنا، اور نٲزِل کوٚر، علیکم، تۄہہِ پٮ۪ٹھ، المن والسلویٰ، اکھ من تہٕ بیٚیہِ سلویٰ۔ مےٚ کوٚر عرض کہِ منہ سلویٰ کیٛاہ گوٚو؟ کلوا من طیبات ما رزقناکم۔ رب چھُکھ فرمان، کھیٚیِو پاکیزہ رزقہٕ منٛز یُس مےٚ تۄہہِ عطا کوٚرمُت چھُو۔ وما ظلمونا ولکن کانوا انفسهم یظلمون۔ بیٚیہِ مہٕ کٔرِو سٲنۍ نافرمٲنی کینٛہہ۔ اور یُس نافرمٲنی کران چھُ، سُہ چھُنہٕ ظُلم کران کینٛہہ مگر پننِسٕے پانس پٮ۪ٹھ۔ یعنی اکھ گٔے دُنیاہس منٛز ذلت تہٕ بیٚیہِ گوٚو آخرتُک عذاب۔ سُہ چھُ پننُے آخرت تباہ و برباد نِوان کٔرِتھ۔ وَإِذْ قُلْنَا ادْخُلُوا هَذِهِ الْقَرْيَةَ، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ تۄہہِ اَسہِ فرمووُ، ادْخُلُوا، تُہۍ گٔژھِو دٲخل، هَذِهِ الْقَرْيَةَ، فلانی گامس منٛز، فلانی بستی منٛز۔ سۄ بستی کۄس ٲس؟ بعض دپان یہِ ہسا اوس اریحا علاقہٕ، بعض دپان یہِ ہسا اوس قومِ جبارینُک علاقہٕ، تہٕ بعض دپان یہِ ہسا اوس مُلکِ شام۔ بہرحال، بعض دپان یہِ اوس بیت المقدسُک علاقہٕ۔ یِمن آو وننہٕ، اتھ بستی منٛز گٔژھِو دٲخل، البتہ فکلوا منها حیث شئتم، تُہۍ کھیٚیِو یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ، خوشی سان، رغدا، یٔڈ بٔرِتھ تہٕ خوشی سان۔ وادخلوا الباب، ییٚمہِ ساتہٕ تُہۍ دروازس منٛز دٲخل گٔژھِو، سجدا، اکھ گٔژھِو جُکِتھ دٲخل، وقولوا حطة، بیٚیہِ ؤنۍزیو، یا اللہ، اَسہِ کر معاف، نغفر لکم، أسۍ کرو تُہنٛدۍ تمام گۄناہ معاف، وسنزيد المحسنين، اور نیکوکارن چھِ أسۍ امہِ کھۄتہٕ تہِ زیادٕ بدلہٕ دِوان، مزید بڑھ کر عطا کران۔ فبدل الذين ظلموا قولا غير الذي قيل لهم۔ اللہ تعالیٰ فرمان، یِمو ظٲلمو بدلو سُہ قول یُس یِمن وننہٕ آیاو۔ یِمن آیاو وننہٕ، ییٚمہِ ساتہٕ تُہۍ یتھ گامس منٛز، اتھ علاقس منٛز تہٕ اتھ بستی منٛز دٲخل گٔژھِو، تُہۍ ؤنۍزیو حطة۔ حطة معنی گوٚو، یا اللہ اسہِ کر معاف، یا اللہ اسہِ کر معاف۔ بخاری منٛز چھُ یِمو ووٚن نہٕ حطة کینٛہہ، یِم ٲسۍ ونان حبة في شعيرة، یعنی گیہوس منٛز ہسا چھُ گیہوں دانہ، یا ٲسۍ ونان حنطة، سُہ تہِ گوٚو گیہوں، گیہوں۔ یِمو ووٚن نہٕ یہِ قول کینٛہہ، رب فرماوان، یِمو ظٲلمو بدلو سۄ کتھ یۄس یِمن وننہٕ آیہِ۔ فأنزلنا على الذين ظلموا رجزا، اسہِ ہسا برسو ظٲلمن پٮ۪ٹھ اکھ عذاب آسمان پٮ۪ٹھ، من السماء بما كانوا يفسقون۔ وجہ کیٛاہ اوس؟ یِم ٲسۍ سٮ۪ٹھاہ نافرمان، یِمو مون نہٕ تہِ کینٛہہ یِمن ونیاو۔ رب فرمان، ییٚلہِ یِمو نافرمٲنی کٔر، اسہِ کوٚر آسمان پٮ۪ٹھ عذاب نٲزِل۔ وجہ کیٛاہ؟ یِم ٲسۍ نافرمان بنیمٕتۍ، یِم ٲسۍ فاسق و فاجر بنیمٕتۍ۔ رجز چھِ ونان تتھ عذابس یُس انسانس تباہ و برباد کرِ۔ بعض مفسر فرمان، رجزُک معنی چھُ اتٮ۪ن طاعون۔ اللہ تعالیٰ ہن کوٚر یِمن پٮ۪ٹھ طاعون نٲزِل، 70,000 افراد گٔے اکی دۄہ ہلاک۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، فرموکھ، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ تریش آیہِ طلب کرنہٕ موسیٰ علیہ الصلوۃ والسلامس۔ کمو کٔر طلب؟ قومن۔ موسیٰ علیہ الصلوۃ والسلامس ووٚن پنٕنۍ قومن، اسہِ چھُ تریشہِ ہٕنٛز حاجت۔ مےٚ کوٚر عرض، نہ اوس مکانٕے، نہ اوس کھٮ۪ن چٮ۪نٕے۔ تہٕ بہرحال اللہ تعالیٰ ہن کوٚر ابرُک سایہِ، کھٮ۪ن چٮ۪ن خٲطرٕ گوٚو منا سلویٰ نٲزِل۔ اور یِتھے پٲٹھۍ آبُک انتظام اوس نہٕ کینٛہہ، تریشہِ ہُنٛد انتظام اوس نہٕ کینٛہہ۔ گٔے موسیٰ علیہ الصلوۃ والسلامس حضرت، تریشہِ ہٕنٛز حاجت چھِ۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ قومن مطالبہٕ کوٚر حضرت موسیٰ علیہ الصلوۃ والسلامس تریشہِ ہُنٛد۔ فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ، اسہِ فرمو موسیٰ علیہ الصلوۃ والسلامس، تِم گٔے خۄدایس کُن متوجہ، یا اللہ، قوم چھُ تریش طلب کران، یِہنٛدِ خٲطرٕ کر یا اللہ تریشہِ ہُنٛد انتظام۔ اسہِ ووٚن موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ علیہ الصلوۃ والسلام، فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ، ژٕ تُل پنٕنۍ لاٹھی تہٕ یہِ لگاو کنہِ پٮ۪ٹھ، کنہِ پٮ۪ٹھ لگاو یہِ۔ فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا، امہِ منٛز گژھن 12 چشمہٕ جٲری، امہِ کنہِ منٛز گژھن 12 چشمہٕ جٲری، اور سٲری قبیٖل گژھن سیراب۔ کٔژ قبیٖل ٲسۍ؟ 12 قبیٖل ٲسۍ، 6 لچھ افراد مےٚ کوٚر عرض، 12وَے قبیٖل ٲسۍ سیراب گژھان۔ وۄنۍ چھُ سوال گژھان پٲدٕ، یہِ کۄس کٔنۍ ٲس؟ مفسر فرماوان، یہِ ٲس یِتھ پٲٹھۍ کلہٕ چھُ آسان، یِتھٕے پٲٹھۍ ٲس یہِ کٔنۍ اکھ، یہِ ٲس موسیٰ علیہ الصلوۃ والسلامس سۭتۍ آسان، تہٕ أتھۍ پٮ۪ٹھ ٲسۍ لاٹھی ماران موسیٰ علیہ الصلوۃ والسلام۔ اتھ ٲسۍ ژور کوٗن، ہر کوٗن منٛز ٲسۍ ترٛےٚ ترٛےٚ چشمہٕ جٲری گژھان، تہٕ ژور ترٛےٚ گٔے 12۔ یِم حظ ژورن کوٗنن ٲسۍ ترٛےٚ ترٛےٚ نیران، گٔے 12، 12 چشمہٕ ٲسۍ پھوٗٹان تہٕ 12وَے قبیٖلہٕ ٲسۍ سیراب گژھان۔ بعض دَپان، یۄس کوہِ طور پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلامو کٔنۍ أنمٕژ، یۄس خاص اکھ کٔنۍ، أتھۍ پٮ۪ٹھ ٲسۍ پنُن عصا لگاوان تہٕ 12 چشمہٕ ٲسۍ جٲری گژھان۔ بخاری مسلمس منٛز چھُ کہِ حضرت موسیٰ علیہ الصلوۃ والسلامس ٲسۍ قوم لگاوان تہمت، ییٚمہِ ساتہٕ تِم سرٛان کرِہن یا پنٕنۍ قضا پوٗرٕ کرِہن، تِم ٲسۍ پنٕنۍ ستر تھاوان چھُپٲیِتھ۔ تِم ٲسۍ پردُک واریاہ اہتمام کران۔ بہرحال ہر نبی اوس کران، ہر نبیَس چھُ پروردگارن حیا آسان عطا کوٚرمُت۔ البتہ قوم ٲس یِمن تہمت لگاوان، یِم ہسا چھِ نعوذ باللہ من ذالک ناقص، یِم چھِنہٕ مرد کامل کِہیٖنۍ تہِ۔ اوے چھِ سٲری کھُلے عام بالکل برہنہ کران سرٛان، مگر موسیٰ علیہ الصلوۃ والسلام چھِنہٕ سٲنۍ پٲٹھۍ کھُلے عام برہنہ سرٛان کران کینٛہہ۔ تہٕ تِم ٲسۍ دَپان، أمِس چھِ کیٛاہ تامَتھ خٲمی۔ اَکہِ دۄہ ژاے حضرت موسیٰ علیہ الصلوۃ والسلام سرٛان کرنہِ اور پَلو تھٲیِکھ أکِس کَنہِ پٮ۪ٹھ۔ تہٕ یُتھُے حضرت سرٛان مۄکلاوان کٔرِتھ، وۄنۍ ہیٚکتایکھ پَلو تُلٕنۍ، تہٕ سۄ کٔنۍ ؤتھۍ تہٕ درٛاے پَلو ہٮ۪تھٕے۔ حضرت موسیٰ علیہ الصلوۃ والسلام چھُ آلو تٔمِس لگاوان، اے کٔنۍ، ذرا رُک تہٕ میٲنۍ پَلو دِ، تہٕ بہٕ چھُس بالکل برہنہ، مےٚ چھُم نہٕ ستر چھُپٲیِتھ کینٛہہ۔ بہرحال تٔمۍ بوٗز نہٕ کینٛہہ، سۄ ؤژھ تہٕ درٛاے۔ پکان چھُ موسیٰ علیہ الصلوۃ والسلام چھُ پتہٕ پتہٕ دوران، مگر چھُ برہنہ حالتس منٛز موسیٰ علیہ الصلوۃ والسلام۔ سۄ کٔنۍ رُکے تٔتتھٕے، ییٚتتھن بنی اسرائیلٕکۍ افراد ٲسۍ یِم تہمت ٲسۍ لگاوان موسیٰ علیہ الصلوۃ والسلامس۔ تِمن پیٚیہِ نظر حضرتن کُنتھ، تِمو دوٚپ، اوہو، یہِ چھُ واقعی صحیح سالم مرد اوسمُت، أمِس منٛز چھَنہٕ کانٛہہ خٲمی تہٕ کانٛہہ کوتٲہی۔ تہٕ بخاری منٛز چھُنہٕ یہِ کینٛہہ، البتہ بعض رِوایتن منٛز چھُ آمُت کہِ تَمی ساتہٕ کٔر وحی پروردگارن، اے موسیٰ علیہ الصلوۃ والسلام، یہِ کٔنۍ تھاوُن ژٕ سنبھٲلِتھ وۄنۍ۔ ییٚمہِ کَنہِ چٲنۍ پَلو پَکناوِ، وۄنۍ تھاو یہِ سنبھٲلِتھ یہِ کٔنۍ۔ تہٕ حضرت موسیٰ علیہ الصلوۃ والسلام تھٲو سۄ سنبھٲلِتھ۔ ییٚمہِ ساتہٕ قومن مطالبہٕ کوٚر، حضرت، اَسہِ دیٖتو ترٛیش، اَسہِ چھِ ترٛیشہِ ہٕنٛز حاجت۔ أتھۍ کَنہِ پٮ۪ٹھ لگٲے موسیٰ علیہ الصلوۃ والسلامو عصا دب، تہٕ 12 چشمہٕ ٲسۍ جٲری گژھان، 6 لچھ افراد ٲسۍ روزانہ سیراب گژھان، 6 لچھ افراد ٲسۍ ترٛیش چٮ۪وان۔ تہٕ ییٚلہِ تِم سیراب ٲسۍ گژھان، ترٛیش ٲسۍ مۄکلاوان چٮ۪تھ، حضرت ٲسۍ بیٚیہِ لاٹھی ماران تہٕ آب اوس تھمان۔ اللہ تعالیٰ چھُ یِمن احسان بیان کران۔ وَإِذِ اسْتَسْقَىٰ، یاد کٔرِو اے بنی اسرائیل سُہ موقعہٕ ییٚمہِ ساتہٕ تۄہہِ مطالبہٕ کوٚروٕ موسیٰ علیہ الصلوۃ والسلامس ترٛیشہِ ہُنٛد، فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ، اَسہِ فرمو موسیٰ علیہ الصلوۃ والسلامس، ژٕ مار لاٹھی کتھ پٮ۪ٹھ؟ اتھ کنہِ پٮ۪ٹھ۔ فَانْفَجَرَتْ، یہِ لاٹھی تہِ ٲس خاص لاٹھی۔ تفسیر مظہریس منٛز چھُ لیکھِتھ، یہِ ٲس حضرتن ہٕنٛدِس قدس برابر یہِ لاٹھی، تقریباً ٲس یہِ 10 اتھٕ یہِ لاٹھی۔ یہِ کتہِ ٲسٕکھ أنمٕژ؟ اتھ ٲس خاص بہرحال شان اتھ لاٹھی۔ تہٕ بعض مفسر فرماوان، یہِ ہسا ٲس جنتہٕ منٛز أنمٕژ حضرت آدم علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تِم جنتہٕ منٛز درٛایہِ تہٕ تِمو تُج یہِ لاٹھی سۭتۍ۔ یہِ ٲس پتہٕ نسل در نسل انبیاء کرامن منٛز منتقل گژھان۔ حضرت آدم علیہ الصلوۃ والسلامس بعد حضرت نوح علیہ الصلوۃ والسلامس، یِتھے پٲٹھۍ نسل در نسل وٲژ یہِ حضرت شعیب علیہ الصلوۃ والسلامس نِش۔ تہٕ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ الصلوۃ والسلام تور گٔے تہٕ بہرحال نیرنہٕ وِزِ واپس، ییٚمہِ ساتہٕ مدین منٛز واپس درٛایہِ، تہٕ یہِ لاٹھی دِژٕکھ ہدیتن حضرت موسیٰ علیہ الصلوۃ والسلامس۔ تہٕ یِہوٚے لاٹھی ٲس ماران أتھۍ کنہِ پٮ۪ٹھ تہٕ بس چشمہ جٲری گژھان۔ بیٚیہِ تہِ ٲس واریاہ کرتب ہاوان، تِم پرو أسۍ قرآنس منٛزٕے، اتھ لاٹھی منٛز کیٛاہ خاص خصوٗصیت ٲس۔ تہٕ رب فرماوان، اسہِ فرمو موسیٰ علیہ الصلوۃ والسلامس، لاٹھی مار ژٕ کتھ پٮ۪ٹھ؟ اتھ کنہِ پٮ۪ٹھ مار لاٹھی۔ گژھِ کیٛاہ؟ فانفجرت منه اثنتا عشرة عینا۔ رب فرمان، 12 چشمہٕ ٲسۍ پھوٗٹان امہِ کنہِ منٛز۔ قد علم كل أناس مشربهم۔ ہر جماعت ٲس پنٕنۍ جگہ زانان، کتتھن چھِ مےٚ ترٛیش چیٚنۍ۔ رب فرمان چھُ، كلوا واشربوا، تُہۍ کھیٚیِو تہِ چیٚیِو تہِ۔ منا سلویٰ کوٚر نٲزِل، کھیٚیِو، واشربوا، ترٛیش تہِ چیٚیِو، من رزق الله، خۄداے سٕنٛدِ رزقہٕ منٛز۔ البتہ اے بنی اسرائیل، ولا تعثوا في الأرض مفسدين، یِنہٕ تُہۍ زٔمیٖنَس منٛز فساد مچٲیِو کینٛہہ، یعنی نافرمٲنی تہٕ گۄناہ کٔرِو۔ أسۍ کرو تۄہہِ رزقہٕ تہِ عطا، أسۍ کرو چٮ۪نہٕ خٲطرٕ تۄہہِ بہتریٖن میٖٹھۍ ترٛیش تہِ عطا۔ البتہ اَکوے مطالبہٕ چھُ، ولا تعثوا في الأرض مفسدين، یِنہٕ تُہۍ زٔمیٖنَس منٛز فساد مچٲیِو۔ ساروی کھۄتہٕ بوٚڑ بار فساد چھُ خۄداے سٕنٛز نافرمٲنی، خۄداے سٕنٛز بغاوت۔ تہٕ بہرحال اللہ تعالیٰ چھُ بنی اسرائیلٕکۍ واقعات اَسہِ بوزناوان۔ وجہ کیٛاہ؟ اے میانہِ نبی سٕنٛدیو اُمتیو، تُہۍ کھیٛاوہو تہٕ چاوہو تہِ، مگر یِنہٕ سٲنۍ نافرمٲنی تُہۍ کٔرِو، یِنہٕ سٲنۍ حُکم مدولی کٔرِو۔ وَإِذْ قُلْتُمْ يَا مُوسَىٰ لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ۔ مےٚ کریاو عرض کہِ کھٮ۪ن چٮ۪نُک انتظام اوس نہٕ اتھ وادی منٛز کینٛہہ، یہِ اوس اکھ چٹیل میدان، تہٕ اللہ تعالیٰ ہن کوٚر منا سلویٰ نٲزِل، ٲسۍ یِم سیراب گژھان، میوٗٹھ چیٖزا تہِ ٲسۍ کھٮ۪وان، یہِ ونو حلوٕ تہِ ٲسۍ کھٮ۪وان تہٕ ماز تہِ ٲسۍ کھٮ۪وان۔ البتہ ییٚلہِ یِمو واریاہس ٹایمس یہِ کھیوٚو، یہِ اوس بدنصیٖب قوم، آیہِ موسیٰ علیہ الصلوۃ والسلامس، کیٛاہ ووٚنہس؟ وَإِذْ قُلْتُمْ، اے بنی اسرائیل، یاد کٔرِو، ییٚمہِ ساتہٕ تۄہہِ درخواست کٔروٕ کٔمِس؟ موسیٰ علیہ الصلوۃ والسلامس۔ کیٛاہ ووٚنوس؟ لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ۔ اے موسیٰ علیہ الصلوۃ والسلام، أکسٕے کھٮ۪ن چٮ۪نس پٮ۪ٹھ کرو نہٕ أسۍ صبر کینٛہہ۔ دۄہے دۄہے روزانہ یِہوٚے منا تہٕ سلویٰ، أسۍ یُتُے کھٮ۪مو نہٕ کِہیٖنۍ تہِ۔ تیٚلہِ کیٛاہ گژھِ آسُن؟ فادع لنا، ژٕ کر دعا سانہِ خٲطرٕ، ربک، پننِس پروردگارس، یخرج لنا، سُہ گژھِ کڑُن زٔمیٖن منٛز سانہِ خٲطرٕ۔ کیٛاہ گژھِ کڑُن؟ من بقلها وقثائها وفومها وعدسها، ہاکھ گژھِ آسُن، اَلہٕ گژھِ آسٕنۍ، پیاز تہٕ بیٚیہِ لہسن گژھِ آسُن۔ یعنی گنڈٕ تہٕ رُہن اور بیٚیہِ یہِ ہاکھا پاکھا تہٕ بیٚیہِ یہِ دال وغیرہ، تہٕ یِمے چیٖز گژھن آسٕنۍ۔ رب چھُکھ فرمان، قال اتستبدلون الذی، یا حضرت موسیٰ علیہ السلام فرموکھ، کیٛاہ تُہۍ چھِوا منٛگان سُہ چیٖز، هو ادنیٰ، یُس ادنیٰ چھُ، یُس چیٖز تۄہہِ میلیومُت چھُ تَمہِ نِش تۄہہِ بہتریٖن چیٖز چھُ پروردگار عطا کران، نہ مشقت، نہ پریشٲنی، نہ رَنُن، نہ کینٛہہ، منا سلویٰ نٲزِل گژھان یا دسترخوانہ تہٕ یا ہُم چیٖز یِم مےٚ عرض کوٚر، تہٕ کھٮ۪وان چھُ خوشی سان۔ اکھ چھُ مُفتٕے میلان، نہ چھو کمایہِ ہٕنٛزٕے مشقت، نہ چھُ قیامتٕکہِ دۄہ اتھ متعلق سوال، اس لیے کہِ یہِ چھُ سورُے پروردگار تۄہہِ عطا کران، نہ دُنیاہس منٛزٕے کانٛہہ مشقت کماونس منٛز، نہ آخرتس منٛزٕے کانٛہہ سوال اتھ رزقس متعلق، اس لیے کہِ سورُے چھُ خۄداے سٕنٛدِ طرفہٕ میلان۔ اس لیے تُہۍ چھِوا سُہ چیٖز منٛگان یُس ہُمہِ کھۄتہٕ ادنیٰ چھُ؟ تہٕ بہرحال عجیٖب قوم اوس۔ قال اتستبدلون الذی هو ادنیٰ بالذی هو خیر، یُس چیٖز تۄہہِ میلیو، یُس بہتریٖن چھُ، تَمہِ کھۄتہٕ چھُوا تُہۍ ادنیٰ چیٖزُک مُطالبہٕ کران؟ اگر تُہۍ مُطالبہٕ چھِو کران، اهبطوا مصرا، تیٚلہِ ؤسِو زٔمیٖنَس منٛز، کھیتی باڑی کٔرِو، فان لکم ما سألتم، تۄہہِ میلہِ تی ییٚمیُک تُہۍ سوال کران چھِو۔ کھیتی باڑی کٔرِو، وٲر کمٲیِو، زمیٖندٲری کٔرِو، سورُے میلہِ، گنہٕ تہِ میلہِ، سبزی تہِ میلہِ، دال تہِ میلہِ، اَلہٕ تہِ میلن۔ بہرحال، یہِ کینٛژھا تُہۍ درخواست کران چھِو، سُہ سورُے میلہِ، مگر اَمہِ خٲطرٕ گوٚو زٔمیٖن کماوٕنۍ، اَمہِ خٲطرٕ گوٚو زٔمیٖنَس منٛز وسُن۔ وضربت علیہم الذلہ، رب فرماوان، یِمن پٮ۪ٹھ آیہِ ذلت چھاونہٕ، والمسکنہ، اور بیٚیہِ مسکنت، فقر و فاقہ، وباؤوا بغضب من اللہ، یِم لوٹے خۄداے سُنٛد غضب ہٮ۪تھ۔ ییٚلہِ نہٕ یِمو مونُے، رب فرمان ذلت۔ اور واقعی وُنہِ تہِ چھُ بنی اسرائیل ذلت سان زندگی گُزاران۔ تِمن چھُنہٕ وُنہِ تہِ عزت میلان کینٛہہ۔ تمام دُنیا خۄد چھِ تِم پننِس پانس تہِ ذلیل سمجھان۔ تِمن چھُنہٕ وُنہِ تہِ عزت دُنیاہس منٛز۔ ٹھیٖک گوٚو، ترقی کٔر تِمو، مال و دولت تہٕ ٹیکنالوجی چھِ تِمن، البتہ تمام دُنیاہس منٛز چھِ ذلت سان تِمٕے گُزاران زندگی۔ تِم چھِ خۄد تہِ سمجھان کہِ اَسہِ چھُنہٕ کانٛہہ عزت تہٕ کانٛہہ مقام۔ بالکل، تِم چھِ أکِس بیٚیِس پانہٕ ؤنۍ تہِ ذلیل سمجھان۔ یہِ چھُ خۄداے سُنٛد عذاب تِمن پٮ۪ٹھ نٲزِل گوٚمُت۔ وباؤوا بغضب من اللہ۔ اور بیٚیہِ فرموو رب، مسکنت، اَسہِ کٔر مسکیٖنی، فقر و فاقہ تۄہہِ پٮ۪ٹھ نٲزِل۔ تِم کۭتۍ تہِ مالدار چھِ، البتہ أنٛدرٕ چھِ حریٖص تِم دِلٕکۍ۔ اور غنا چھُ، حدیثس منٛز چھُ، الغنا غنا النفس، مالدٲری گٔے دِلٕچ مالدٲری۔ کانٛہہ اگر بِچور ہاکھٕے کھٮ۪وان چھُ، مگر تٔمِس چھُنہٕ دِلس منٛز حرص تہٕ لالٕچ کینٛہہ، تٔمِس کھۄتہٕ بوٚڑ کر مالدارٕے چھُنہٕ کانٛہہ۔ ییٚمِس مال و دولت آسہِ، مگر حرص چھَس نہٕ دُنیہٕچ ژلان کینٛہہ، سُہ گوٚو نہٕ مالدار کینٛہہ، سُہ چھُ تیٚلہِ تہِ غریٖبٕے۔ یِمن چھُ مال، البتہ دِلٕچ حرص چھَنہٕ یِمن ژٔجمٕژ کِہیٖنۍ تہِ۔ یِم چھِ تیٚلہِ تہِ ہل من مزیٖدٕکۍ طلبگارٕے۔ یہِ چھُ عذابِ خداوندی یِمن پٮ۪ٹھ۔ اکھ چھِ یِم ذلت سان زندگی گُزاران، بیٚیہِ چھَنہٕ یِمن دِلٕچ حرص تہٕ لالٕچ ژلان کینٛہہ۔ وباؤوا بغضب من اللہ، رب فرمان، یِم لوٹے خۄداے سُنٛد غضب ہٮ۪تھ۔ کیٛاہ وجہ بنیو؟ یِمن کیٛازِ گوٚو یہِ عذابِ خداوندی نٲزِل؟ ذلك بأنهم كانوا يكفرون بآيات الله۔ رب فرمان، امہِ وجہ سۭتۍ، انہم، بے شک یِموٕے بدنصیبو، كانوا يكفرون بآيات الله، یِمو کوٚر انکار خۄداے سٕنٛدٮ۪ن آیاتن۔ یعنی احکامِ خداوندی یِمن پٮ۪ٹھ ییٚلہِ نٲزِل گٔیا، یِمو اپنٲے نہٕ تِم کینٛہہ۔ ويقتلون النبيين بغير الحق، بیٚیہِ کٔرۍ یِمو انبیاء کرام، یُس دُنیاہس منٛز ساروی کھۄتہٕ مقدس جماعت چھِ، یِمو کٔرۍ تِمٕے پیغمبر قتل بغیر حق، بغیر حق۔ اکی دۄہ چھُ بنی اسرائیل 70 پیغمبر شہید کران۔ رب فرمان، يقتلون النبيين، اکھ گوٚو کہِ نافرمٲنی کٔرٕکھ سٲنۍ، بیٚیہِ کٔرِکھ کائناتٕکۍ بہتریٖن افراد قتل۔ کانٛہہ حق اوس نہٕ یِمن قتل کرنس، یعنی انبیاء کرامن چھُنہٕ، اللہ تعالیٰ بچٲیِن، تِمن چھُنہٕ گۄناہ گۄڈٕ گژھنٕے، تہٕ کانٛہہ خطا اوس نہٕ تِمن، کانٛہہ چھُنہ قتل یِوان کرنہٕ حق سان۔ مثلاً کانٛہہ کرِ کٲنٛسہِ قتل، تہٕ کٔرِوُن سا تتھ بدلہٕ قتل۔ کانٛہہ قتل کرُن چھُ حق تھاوان، البتہ رب فرمان بغیر حق، کٕہٕنۍ حق اوس نہٕ یِمن، یِم انبیاء کرام قتل کرنس۔ یا بعض مفسر فرمان، یِم ٲسۍ خۄد تہِ سمجھان، أسۍ چھِنہٕ حق تھاوان یِژھ مقدس جماعت قتل کرنس، البتہ حرص تہٕ لالچ، اور بیٚیہِ ٲسۍ یِم دپان، کانٛہہ بار گژھِ نہٕ شریعتُک کھسُن کینٛہہ، یِمن یہِ انبیاء کرام قتل کٔرِتھ۔ ذلك بما عصوا، وجہ کیٛاہ؟ رب فرمان، حق اوسُکھ نہٕ کینٛہہ، یا یِم ٲسۍ سمجھان، یِم چھِنہٕ حق اَسہِ قتل کرٕنۍ کینٛہہ۔ ذلك بما عصوا، امہِ وجہ سۭتۍ کٔرِکھ قتل، اس لیے کہِ یِم ٲسۍ نافرمان بنیمٕتۍ۔ وكانوا يعتدون، بیٚیہِ اوس یِمو حد نِش تجاوز کوٚرمُت۔ یِم ٲسۍ نہٕ حدوٗدن ہٕنٛز رعایت کران کینٛہہ، اور بیٚیہِ ٲسۍ یِم سٮ۪ٹھاہ نافرمان بنیمٕتۍ۔ یِمو نی انبیاء کرامٕے شہید کٔرِتھ۔ إن الذين آمنوا والذين هادوا والنصارى والصابئين، بے شک تِم انسان یِمو ایمان اوٚن، ییٚتٮ۪ن چھُ آمنو سے مراد، بعض دپان تِم افراد یہودو تہٕ نصاراو منٛز یِم ایمان اننٕچ چاہت ٲسۍ تھاوان سٲنِس حبیب سٕنٛز رسالت برونٛٹھ، مثلاً ورقہ بن نوفل اوس، حضرت سلمان فارسی اوس، عمرو بن نفیل اوس، یِم ٲسۍ کینٛہہ افراد یِم چاہ ٲسۍ تھاوان کہِ أسۍ گژھِ ہا راہِ راست میلٕنۍ۔ تِم ٲسۍ شرکہٕ نِش بے انتہا بیزار۔ یِتھے پٲٹھۍ عمرو ابن نفیل، سُہ اوس بے انتہا بُتن نِش بیزار گوٚمُت۔ رب فرمان تِم افراد، یا تِم افراد، بعض فرمان مفسر، یِم کامل ایمان وٲلۍ چھِ۔ إن الذين آمنوا، بے شک تِم انسان یِمو ایمان کوٚر قبول، والذين هادوا، اور بیٚیہِ یہود، والنصارى، اور بیٚیہِ نصارى، والصابئين، اور بیٚیہِ صابئی، من آمن بالله واليوم الآخر، یِمو ایمان اوٚن خداے تہٕ خداے سٕنٛدِس قیامت کِس دۄہس پٮ۪ٹھ، وعمل صالحا، بیٚیہِ کٔرِکھ نیک اعمال، فلهم أجرهم عند ربهم، تِہُنٛد اجر چھُ خدایس نِش۔ ولا خوف عليهم ولا هم يحزنون، تِمن پٮ۪ٹھ چھُنہٕ نہ کانٛہہ خوف اور نہ چھُ کانٛہہ ڈر۔ تہٕ بعض افراد چھِ بہرحال ییٚمی آیتہِ سۭتۍ گمراہ گٔمٕتۍ۔ تِم چھِ ییٚتھٮ۪ن دپان، ہے، نبی سٕنٛدِ رسالتٕچ چھنہٕ انسانس ضرورت کِہیٖنۍ تہِ۔ ییٚتہِ چھُ پروردگار فرمان، یِمو ایمان اوٚن، یہودی ٲسِن یا نصارا ٲسِن یا صابئی ٲسِن، بیٚیہِ مونُکھ آخرتُک دۄہ، نیک اعمال کٔرِکھ، تِم ہسا چھِ کامیاب، تِہُنٛد اجر چھُ خۄدایَس نِش، نہ چھُ کانٛہہ خوف تہٕ نہ چھُ کانٛہہ۔ تِم چھِ وحدتِ ادیانٕکۍ قٲیِل۔ حالانکہ یہِ چھِ بہرحال بٔڑ بار گمرٲہی۔ مےٚ کوٚر عرض کہِ ییٚتھٮ۪ن چھِ تِم افراد مُراد، ییٚمہِ ساتہٕ حضرتن رسالت ٲس نہٕ میلیمٕژ کینٛہہ، تِم ٲسۍ دینِ حقٕچ چاہت تھاوان۔ وُنہِ ٲس نہٕ حضرتن رسالت میلیمٕژ کینٛہہ۔ اور ییٚلہِ نہٕ حضرتن رسالت ٲس میلیمٕژ، تہٕ تِم کِتھ پٲٹھۍ یِن مکلف بناونہٕ رسالت قبول کرنس؟ یہِ چھُ بہرحال، اللہ تعالیٰ کٔرِن رحم، اَوَے چھُ واریاہ گمراہ کُن افراد ییٚمہِ سۭتۍ وحدتِ ادیان ثابت نِوان۔ بلکہِ مصیبت چھُ سانہِ کٔشیٖرِ ہُنٛد اکھ ڈاکٹر صٲب، سُہ تہِ کھتیاو اَکہِ دۄہ خطاب کرنہِ، وحدتِ ادیانُک اکھ پروگرام اوس سرینگرس منٛز، سُہ تہِ کھوٚت بیان کرنہِ، دوٚپُکھ، یہِ چھُ سورُے توٗرۍ واتان بالکل۔ ٲخرس پٮ۪ٹھ چھُ نتیٖجہٕ، سُہ ہندوازم چھا، سُہ سکھزم چھا، سُہ مسلم کمیونٹی چھا یا کرسچنٹی چھا یا کانٛہہ چھا، فرمووُکھ، مقصد چھُ سارنٕے اکوے، واتن سٲری أکسٕے جایہِ، یعنی سٲری واتن لاسٹس جنتس۔ بہرحال، اللہ تعالیٰ کٔرِن رحم۔ مےٚ کوٚر عرض اوے کہِ ییٚتھٮ۪ن چھِ تِم افراد مُراد یِم دینِ حق کِس تلاشس منٛز ٲسۍ، مگر حضرتن ٲس نہٕ رسالت میلیمٕژ، چاہے تِم یہودو منٛز ٲسیا، تِم نصاراو منٛز ٲسیا، تِم صابیو منٛز ٲسیا۔ رۄب فرمان، ان الذین آمنوا، تِمو اوس ایمان اوٚن خداے تہٕ آخرت کِس دۄہس پٮ۪ٹھ۔ حضرتن ٲس نہٕ رسالت میلیمٕژ تہٕ تَمِکۍ کتہِ یِن مکلف بناونہٕ تِم؟ کِنہٕ یِہن؟ خبر تۄہہِ آو سمجھ؟ یعنی سٲنِس حبیبس ٲس نہٕ رسالت میلیمٕژ کِہیٖنۍ تہِ۔ کانٛہہ انسان ما یی پابند بناونہٕ کہِ تۄہہِ آسیو أمۍ سٕنٛز رسالت قبول کرٕنۍ، ییٚلہِ نہٕ حضرتن رسالتٕے ٲس میلیمٕژ۔ اس لیے چھُ ییٚتٮ۪ن مُراد، مےٚ کوٚر اوے عرض، تِم افراد یِم شرکس نِش بیزار ٲسۍ، خۄداے سٕنٛدِ بغاوتہٕ نِش بیزار ٲسۍ، تِم ٲسۍ یژھان راہ راست اختیار کرُن، خۄداے سٕنٛز بندگی کرٕنۍ۔ اللہ تعالیٰ چھُ اوے فرمان، یِمو ایمان اوٚن اور بیٚیہِ کیٛاہ، آخرتُک دۄہ مونُکھ، نیک اعمال کٔرِکھ، تِمن ہُنٛد اجر چھُ اسی نِش۔ اس لیے کہ حضرتن ٲس نہٕ رسالت میلیمٕژ کینٛہہ، اوے چھُ رسالتٕچ شرط یِوان تِتھٮ۪ن لگاونہٕ کینٛہہ۔ خبر سمجھ آو تۄہہِ؟ تہٕ بہرحال، ان الذین آمنوا، تِم یِم افراد یِمو ایمان کوٚر قبول، والذین ہادوا، بیٚیہِ تِم انسان یِم یہودی ٲسۍ۔ حضرت یعقوب علیہ الصلوۃ والسلام اوس أکِس اولادس ناو یہودا۔ اوے چھِ یِم یہودی تٔتھۍ پٮ۪ٹھ نسبت کران پانس، تِم چھِ ونان پانس یہودی۔ والنصاریٰ، اور بیٚیہِ نصرٲنی۔ نصرٲنی گٔے تِم یِم حضرت عیسیٰ علیہ الصلوۃ والسلامس مانن وٲلۍ چھِ۔ یِمن کیٛاہ چھِ نصاریٰ ونان؟ اکھ وجہ چھِ مفسر بیان کران، یِمو ہسا کٔر نصرت حضرت عیسیٰ علیہ الصلوۃ والسلامس۔ اَمے چھِ وۄنۍ ونان نصاریٰ یِمن۔ چھُنہ قرآنِ پاکس منٛز حضرت عیسیٰ علیہ الصلوۃ والسلام ووٚن، قال من انصاری الی اللہ، قال الحواریون نحن انصار اللہ۔ اوے چھِ یِمن نصاریٰ ونان۔ تہٕ یا ییٚمہِ علاقٕکۍ یِم روزن وٲلۍ ٲسۍ، تتھ ٲسۍ ونان نصران۔ تہٕ أتھۍ کُن نسبت کٔرِتھ چھِ یِمن نصاریٰ ونان۔ والصابئین، بیٚیہِ صابئی۔ یِمن متعلق چھِ فقہاء کرامن اختلاف، یِم صابئی کم گٔے۔ صحابن منٛز تہِ چھُ اختلاف۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، حضرت عمر فاروق، تِم فرماوان، یِم ہسا چھِ اہل کتاب۔ سمجھ آوا؟ یِم چھِ انجیلٕکۍ پیروکار۔ امیُک معنی گوٚو، یِم تہِ چھِ اہل کتابو منٛز۔ حضرت عمر فاروق چھُ اوے قٲیل، یِہنٛدٮ۪ن خواتیٖنن سۭتۍ نکاح کرُن جٲیز اور یِہُنٛد ذبیحہ چھُ حلال۔ ییٚلہِ یِم اہل کتابو منٛز چھِ، تیٚلہِ چھُ ذبیحہ تہِ حلال تہٕ نکاح کرُن تہِ یِہنٛدٮ۪ن خواتیٖنن سۭتۍ۔ البتہ حضرت عباس فرمان رضی اللہ تعالیٰ عنہ، یِم نہ سا چھِ اہل کتابو منٛز کینٛہہ، یِم ہسا چھِ مشرکن ہٕنٛز اکھ جماعت۔ حضرت عباس چھِ اوے قٲیل، نہ نکاح یِمن سۭتۍ جٲیز اور نہ ذبیحہ یِہُنٛد حلال۔ اصل چھُ تعریفس منٛزٕے اختلاف۔ حضرت امام اعظم علیہ رحمہ، تِم تہِ چھِ اتھ تعریفس منٛز اختلاف کران، تِم تہٕ تِہنٛدۍ شاگرد۔ حضرت امام اعظم فرماوان، نصاریٰ یِم ہسا چھِ اہل کتابو منٛز، یِمن سۭتۍ نکاح کرُن چھُ جٲیز اور یِہُنٛد ذبیحہ چھُ حلال۔ اور حضرت صاحبین چھِ فرماوان، یِمن سۭتۍ نہ نکاح جٲیز اور نہ یِہُنٛد ذبیحہ حلال۔ وجہ کہِ تِم دپان، یہِ چھُ مجوسن ہُنٛد اکھ جماعت اکھ، یِم چھِ آگ پرست یا چھِ یِم نجوم پرست، اس لیے نہ چھُ یِمن سۭتۍ جٲیز کینٛہہ۔ بہرحال، مےٚ کوٚر عرض، اصل چھُ تعریفس منٛزٕے اختلاف۔ ییٚلہِ تعریفس منٛز اختلاف، تیٚلہِ چھُ احکامن منٛز تہِ اختلاف۔ یُس فرد یِمن اہل کتابو منٛز مانان، سُہ چھُ دپان ذبیحہ تہِ حلال تہٕ یِہنٛدٮ۪ن خواتیٖنن سۭتۍ نکاح تہِ حلال۔ یُس یِمن اہل کتابن منٛز شُمار کران چھُنہٕ کینٛہہ، تہٕ تِم چھِ دپان نہ ذبیحہ حلال اور نہ یِہنٛدٮ۪ن خواتیٖنن سۭتۍ نکاح جٲیز۔ اصل چھُ تعریفس منٛزٕے اختلاف۔ بعض دپان یہِ چھُ یہودن تہٕ نصاران بین بین یہِ جماعت، یہودین ہٕنٛز تہِ أڑہان تہٕ نصاران ہٕنٛز تہِ أڑہان، البتہ چھِ یِم انجیل مانان۔ اللہ تعالیٰ چھُ بہتر زانان۔ من آمن باللہ والیوم الآخر، یِمو منٛز یُس ایمان انہِ خۄدایس پٮ۪ٹھ بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ، وعمل صالحا، اور بیٚیہِ کرِ نیک اعمال، فلہم اجرہم عند ربہم، تِہُنٛد اجر چھُ یِہنٛدِس پروردگارس نِش، ولا خوف علیہم ولا ہم یحزنون، نہ چھُ کانٛہہ غم تہٕ نہ چھُ کانٛہہ ڈر۔ وَإِذْ أَخَذْنَا مِيثَاقَكُمْ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ۔ یاد کٔرِو اے بنی اسرائیل سُہ وقت، إِذْ أَخَذْنَا مِيثَاقَكُمْ، ییٚمہِ ساتہٕ أسۍ تۄہہِ پۄختہٕ عہد روٚٹوٕ، پۄختہٕ وعدٕ روٚٹوٕ، وَرَفَعْنَا فَوْقَكُمُ الطُّورَ، اور تۄہہِ پٮ۪ٹھ کوٚر کوہ طور کھڑا، خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ، اَسہِ فرموو تۄہہِ یَتھ کِتابہِ منٛز چھُ قوت سان رٔٹِو، وَاذْكُرُوا، اور بیٚیہِ کٔرِو یاد، مَا فِيهِ، اَتھ منٛز یِم احکام چھِ، لَعَلَّكُمْ تَتَّقُونَ، تاکہِ تُہۍ بٔنِو متقی و پرہیزگار۔ مےٚ کوٚر ٲدۍ عرض کہِ ییٚمہِ ساتہٕ مطالبہٕ کریو قومن کہِ اَسہِ گژھِ اکھ قانوٗن میلُن، تہٕ بہرحال کِتاب أنۍ موسیٰ علیہ الصلوۃ والسلام، تِمو دوٚپ، توٚتام مانو نہٕ کہِ یوٚتام نہٕ پانہٕ خۄد وٕچھون پروردگار۔ گٔے 70 افراد، بہرحال تِم گٔیے تَتہِ ہلاک، اللہ تعالیٰ ہن کٔرۍ دوبارٕ زِندٕ۔ آے موسیٰ علیہ الصلوۃ والسلام، یِمن دوٚپُکھ، یہِ چھو کِتاب، یہِ چھِ یِم گواہ۔ یِمو وٕچھ کہِ یہِ کِتاب کٔر اَسہِ پروردگارن عطا۔ تِمو دوٚپُکھ، ہاں ہاں، اکھ آوازا گٔے، کیٛاہ پتہ خۄداے اوسا کِنہٕ نعوذ باللہ من ذالک بدل کانٛہہ اوس۔ تہٕ بہرحال یہِ اوس عجیٖب غریٖب قوم، تہٕ یہِ کیٛاہ چھو یہِ کِتاب؟ تِمو دوٚپُس، اے موسیٰ علیہ الصلوۃ والسلام، یَتھ منٛز چھِ یِم سخت سخت احکام، أسۍ کَتہِ مانو یہِ؟ یہِ ہٮ۪کو نہٕ أسۍ پٲلِتھ کِہیٖنۍ، یہِ چھُ واریاہ مُشکِل، أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ۔ ییٚلہِ یِمو اِنکار کوٚر، أسۍ نہ حظ ہٮ۪کو یِمن احکامن پٮ۪ٹھ عمل کٔرِتھ کینٛہہ، یِم چھِ واریاہ مُشکِل احکام۔ اللہ تعالیٰ فرماوان، اَسہِ تُل کوہ طور، یِمن پٮ۪ٹھ کوٚر کھڑا۔ یِم 6 لچھ افراد برابر اوس یِمن پٮ۪ٹھ پھٔہلِتھ سُہ، بلکہِ بعض تفسیٖرن منٛز چھُ لیکھِتھ، اَکہِ سایڈٕ آو دریا یِمن پٮ۪ٹھ مسلط کرنہٕ اور برونٛٹھ کنہِ اوس نار۔ رۄبن فرمووُکھ، اگر نہٕ مٲنِو تُہۍ، یہِ دریا تہٕ یہِ نار اور پٮ۪ٹھٕ پہاڑ سورُے نی تُہۍ ملیا میٹ کٔرِتھ۔ یِمو دوٚپ، أسۍ حظ رَٹو۔ رۄبن فرمووُکھ، ٹھیٖک چھُ، رٔٹِو، یَتھ منٛز چھِ تِم احکام کٔرِو یاد اور بیٚیہِ کٔرِو پختگی سان اَتھ پٮ۪ٹھ عمل تُہۍ۔ سوال اگر پٲدٕ چھُ گژھان، نہ حظ، اکراہن آیہِ یِم تسلیٖم کرناونہٕ زبردستی، زبردستی نہٕ کینٛہہ، یِمو اوس خۄد مطالبہٕ کوٚرمُت، یِمو اوس پننہِ مرضی سان ایمان تہٕ اسلام قبوٗل کوٚرمُت۔ اتہِ کتہِ چھُ اکراہ؟ اچھا، میثاقکم ورفعنا فوقکم الطور۔ رب فرمان، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ اَسہِ پۄختہٕ عہد روٚٹ، کوہ طور کوٚر تۄہہِ پٮ۪ٹھ کھڑا۔ پتہٕ کیٛاہ ووٚنُکھ؟ خذوا، تُہۍ رٔٹِو، ما آتیناکم، یہِ تۄہہِ أسۍ عطا کوٚروٕ، بقوۃ، مضبوٗطی سان رٔٹِو، واذکروا ما فیہ، بیٚیہِ کٔرِو یاد اتھ منٛز یِم احکام چھِ۔ اس لیے کہِ ییٚلہِ انسان کتاب زانہِ تیٚلہِ ہیٚکہِ عمل کٔرِتھ۔ رب چھُ فرمان، یاد کٔرِو یِم احکام اتھ منٛز چھِ، لعلکم تتقون، تاکہِ متقی بٔنِو۔ یعنی کتاب نٲزِل گژھنُک اصل مُدعا تہٕ مقصد چھُ تُہۍ گٔژھِو متقی بنٕنۍ، پرہیزگار بنٕنۍ۔ ثم تولیتم من بعد ذلک، رب چھُکھ فرمان، تمہِ بعد کوٚروٕ بیٚیہِ تۄہہِ روگردٲنی، تُہۍ اپنٲوِو نہٕ یِم احکام، تُہۍ مونوٕ نہٕ میون قانوٗن کینٛہہ۔ ثم تولیتم، تُہۍ موڑوٕ پنُن رُخ بیٚیہِ، من بعد ذلک، امہِ بعد تہِ، فلولا فضل اللہ علیکم ورحمتہ، اگر خۄداے سُنٛد فضل اور تٔمۍ سُنٛد رحمت تۄہہِ پٮ۪ٹھ آسہِ ہے نہٕ متوجہ گٔمٕژ کینٛہہ، لکنتم من الخاسرین، تُہۍ ٲسِو نۄقصان زدو منٛز گٔمٕتۍ۔ فضل اللہ معنی اکھ اللہ تعالیٰ سُنٛد فضل، یعنی تۄہہِ کٔرٕو روگردٲنی، اَسہِ کوٚروٕ فضل، اَسہِ کوٚروٕ نہٕ بیٚیہِ تۄہہِ عذاب نٲزِل کینٛہہ۔ تہٕ بعض چھُ فضل اللہ معنی ییٚتٮ۪ن بیان کران کہِ یہِ چھِ تِم یہوٗدی تہٕ تِم نصارا یِم نبی پاک علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز ٲسۍ زندگی گُزاران، کہِ یہِ فضل چھُ بشکلِ محمد صلی اللہ علیہ وسلم، اس لیے کہِ نبی پاک علیہ الصلوۃ والسلام سٕنٛز ذاتِ اقدس ٲس عذابس ٹھرِ بِہِتھ۔ چھُنہ قرآنِ پاکس منٛزٕے، یوٚتام حظ تُہٕنٛز ذاتِ اقدس دُنیاہس منٛز چھِ، أسۍ کرو نہٕ کٲنٛسہِ عذاب۔ امیُک معنی چھُ بعض مفسر یِہوٚے بیان کران، اے یہوٗدو، یہِ حضرتن ہٕنٛز زندگی یۄس چھِ، یہِ چھِ عذابِ خداوندیس تُہنٛدِ خٲطرٕ ٹھرِ بِہِتھ۔ اگر حضرتن ہُنٛد اللہ تعالیٰ سُنٛد فضل آسہِ ہے نہٕ کتھ شکلہِ منٛز، حضرتن ہٕنٛز شکلہِ منٛز، تُہۍ ٲسِو عذاب زد گٔمٕتۍ۔ لکنتم من الخاسرین، تُہۍ ٲسِو خسار زدو منٛز بنیمٕتۍ۔ ولقد علمتم الذین اعتدوا منکم فی السبت، یاد کٔرِو سُہ وقت، زٲنِو سُہ وقت، ییٚمہِ ساتہٕ تۄہہِ تجاوز کٔروٕ کتھ متعلق؟ بٹوارِ متعلق۔ فقلنا لهم، پس ووٚن اسہِ یِمن، کونوا، بس بٔنِو تُہۍ، قردة خاسئین، ذلیل بندر۔ مسلہٕ کیٛاہ گٔیاو؟ حضرت داؤد علیہ الصلوۃ والسلام سُنٛد زمانہٕ آو۔ تمہِ زمانہٕ کٮ۪ن بنی اسرائیلن آو وننہٕ، تِم ٲسۍ دٔریاس قریب زندگی گُزاران، کہِ بٹوارِ دۄہ شِکار کرُن چھُ منع، اس لیے کہِ بٹوار چھِ یِمن یہوٗدن اکھ مُقدس دۄہ آسان۔ یِتھ پٲٹھۍ اَسہِ جمعہ چھُ، یِتھے پٲٹھۍ چھِ یِمن بٹوار۔ یِمن آو وننہٕ، تُہۍ گٔژھۍزیو نہٕ شِکار کرنہِ بٹوارِ دۄہ کینٛہہ، باقین دۄہن ٲسِو تُہۍ شِکار کران، مگر امہِ دۄہ مہٕ کٔرِو شِکار تُہۍ کینٛہہ۔ تہٕ بہرحال، یہِ ٲس آزمٲیش یِمن، اللہ تعالیٰ سٕنٛدِ طرفہٕ اوسُکھ اکھ امتحان۔ مفسرین فرماوان، بٹوارِ دۄہ آسہٕ گاڈٕ آسان تیٖژاہ کہِ آب اوس نہٕ أتھۍ یِوان کینٛہہ۔ باقین دۄہن ٲسۍ یِم گژھان شِکار کرنہِ، گاڈ ٲس نہٕ نظرِ گژھان کینٛہہ۔ تہٕ بہرحال یِم ٲسۍ واریاہ افراد، اکھ جماعتہ گٔے کھڑا، تِمو تھٲے کھۄڈ کھٔنِتھ سٔنۍ سٔنۍ، پتہٕ تھایَکھ سمندر پٮ۪ٹھ نالہِ بنٲیِتھ۔ یُتھُے آبہٕ لہر ٲس یِوان تہٕ تِم گاڈٕ آسہٕ أتھۍ آبس سۭتۍ یِوان تہٕ گژھان آسہٕ تِمن کھۄڈن منٛز، تہٕ پتہٕ آسہٕ نہٕ ہٮ۪کان واپس نیٖرِتھ کینٛہہ۔ یہِ ٲسۍ تِم بٹوارِ دۄہ تھاوان یہِ کار کٔرِتھ، یا ٲسۍ تھاوان زال بِچھٲیِتھ، گاڈٕ ٲسۍ تھاوان رٔٹِتھ تہٕ کڑان ٲسۍ نہٕ کینٛہہ، یا ٲسۍ تھاوان کانٛٹہٕ لگٲیِتھ تہٕ تِمن ٲسۍ رٔٹِتھ تھاوان، پتہٕ ٲسۍ نہٕ کڑان تِمن کینٛہہ۔ آتھوار ٲس یِوان، کھۄڈو منٛز یا جالو منٛز تہٕ یا کانٛٹو منٛز ٲسۍ گاڈٕ کران تہٕ کھٮ۪وان ٲسۍ۔ اکھ جماعت چھِ یِمن منع کران، ہے، یہِ مت کٔرۍتو کینٛہہ، خۄدایَن کوٚر منع، خبر کمہِ عذابُک چھُ بُتھ وٕچھُن۔ بیٛاکھ جماعت ٲس تماشہٕ وٕچھان، نہ ٲسِکھ منعٕے کران تہٕ نہ ٲسۍ خۄد یِمن سۭتۍ شٲمِل گژھان، خاموش ٲسۍ تِم۔ اللہ تعالیٰ فرمان چھُ، تُہۍ کٔرِو یاد سُہ وقتہٕ، ییٚمہِ ساتہٕ تۄہہِ بٹوارِ متعلق ناانصٲفی کٔرٕو، تجاوز کوٚروٕ تَتھ دۄہَس منٛز۔ کیٛاہ کوٚرُکھ؟ یِمو کوٚر نہٕ شِکار نِش پرہیز کینٛہہ۔ اکھ جماعت ٲس گژھان تہٕ شِکار ٲس کران، ییٚلہِ نہٕ منع باوجوٗد تہِ یِم سنبھلے کینٛہہ۔ اللہ تعالیٰ فرمان، اَسہِ ووٚن تِمن افرادن، یِمو نہٕ حُکمٕچ پابندی کٔر کینٛہہ، نیٖرِو بٔنِو ذلیٖل واندر، بیٚیہِ جایہِ چھُ ذلیٖل سور بٔنِو تُہۍ۔ اَڑٮ۪ن گٔے واندر شکل تہٕ اَڑٮ۪ن گٔے سورٕ شکل، تہٕ گٔے اَمی سۭتۍ یِم ہلاک تہٕ برباد۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ إِنَّ اللَّهَ يَأْمُرُكُمْ أَن تَذْبَحُوا بَقَرَةً قَالُوا أَتَتَّخِذُنَا هُزُوًا۔ ییٚتھۍ آیتہِ پٮ۪ٹھ چھُ یہِ سورہ بقرہس ناو سورۃ البقرہ۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ قومن کوٚر درخواست موسیٰ علیہ الصلوۃ والسلامس۔ غلط کوٚر مےٚ ترجمہٕ۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ، یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامو فرمو پننِس قومس، إِنَّ اللَّهَ يَأْمُرُكُمْ، اللہ تعالیٰ چھُ تۄہہِ حُکم کران، أَن تَذْبَحُوا بَقَرَةً، کہِ تُہۍ کٔرِو اکھ گاو ذبح یا کٔرِہُن اکھ داند ذبح۔ قَالُوا أَتَتَّخِذُنَا هُزُوًا، تِمو دوٚپُس، اے موسیٰ علیہ الصلوۃ والسلام، کیٛاہ ژٕ چھُکھ اَسہِ سۭتۍ مذاق کران؟ قَالَ أَعُوذُ بِاللَّهِ، حضرتو فرموکھ، اللہ تعالیٰ سٕنٛز پناہ، أَنْ أَكُونَ مِنَ الْجَاهِلِينَ، کیٛاہ بہٕ چھُسو جاہلو منٛز؟ وجہ کیٛاہ بنیو؟ بنی اسرائیلس منٛز اوس اکھ شخص، تٔمِس اوس عامیل ناو، سُہ اوس مالدار۔ تٔمِس اوس بھتیجا یا پِتُر بوے، سُہ اوس غریٖب۔ تٔمِس عامیل شخصس اوس نہٕ کانٛہہ وارث تہِ أمِس سوا کٕہٕنۍ۔ یُس یہِ غریٖب پِتُر بوے یا بھتیجا اوسُس، تٔمِس اوس نہٕ أمِس سوائے وارث تہِ کٕہٕنۍ۔ أمۍ دوٚپ، یہِ کر مَرِ، پتہٕ میلہِ مےٚ أمۍ سٕنٛز وراثت، بہٕ چھُس تنگ دستی زندگی گُزاران، اس لیے ژھٕنن بہٕ برونٛٹھٕے یہِ ختم کٔرِتھ، تاکہِ مےٚ ورٲے چھُس نہٕ وٲرثٕے کانٛہہ، یہِ مال میلہِ مے، خوشی سان گُزارٕ زندگی۔ تہٕ بہرحال گوٚو، یا ٲسۍ زٕ بارٕنۍ تہٕ یا اوس اکھ بارُن، نیوٗکھ یہِ پِتٕر یا یہِ صاحب قتل کٔرِتھ، تہٕ نیوٗکھ أکِس گامس منٛز، تھوٚوُکھ منٛزس بستی لگٲیِتھ۔ پتہٕ تُلُن شور، ہے، کٔمۍ تام نیوٗ میون پِترٕے قتل کٔرِتھ۔ تہٕ بہرحال تتہِ کینٛہہ افراد آیہِ، کینٛژن پٮ۪ٹھ کوٚرُن شک تہِ، فلٲنی، فلٲنی، فلٲنِس پٮ۪ٹھ چھُ مےٚ شک۔ تِم آیہِ موسیٰ علیہ الصلوۃ والسلام نِش بُلاونہٕ۔ تِم چھِ قسم کھٮ۪وان کہِ اَسہِ نہ حظ کوٚر یہِ قتل کِہیٖنۍ تہِ۔ ہاں حضرت، تُہۍ کٔرۍتو چھان بیٖن، تُہۍ وٕچھتو یہِ قتل کٔمۍ چھُ کوٚرمُت۔ یا چھُ خۄد یہِ شور تُلان، اَسہِ ؤنۍتو قتل کٔمۍ کوٚر پِتٕر۔ یا چھِ تِمٕے افراد وَنان موسیٰ علیہ الصلوۃ والسلامس، اَسہِ ؤنۍتو یہِ صاحب کٔمۍ چھُ قتل کوٚرمُت۔ تہٕ بہرحال حضرت موسیٰ علیہ الصلوۃ والسلام چھِ تِمن فرماوان، ٹھیٖک چھُ، قٲتلہٕ سُنٛد پتہ کڑو أسۍ، البتہ کیٛاہ کٔرِو، أَن تَذْبَحُوا بَقَرَةً، تُہۍ نِیِو اکھ گاو یا داند ذبح کٔرِتھ۔ یہِ چھُ بقرہ اسمِ جنس، اتھ چھُ گژھان بیل تہِ ترجم، اتھ چھُ گژھان گاے تہِ ترجم۔ بہرحال یِم اوصاف قرآنِ پاکن بیان کٔرۍ، تِم یِن وٕنۍ۔ بظٲہر چھُ باسان یہِ چھَنہٕ گاو کینٛہہ، یہِ چھُ داند اوسمُت۔ اوے چھُ حضرت تھانوی علیہ رحمہ بقرہس ترجم بیل کران۔ تہٕ بہرحال کینٛہہ افراد چھِ بِچٲرۍ حضرت تھانویَس پٮ۪ٹھ جہالتُک فتویٰ لگاوان، وجہ کہِ ہے بقرہ معنو گوٚو گاے۔ تِمن نادانن چھُنہٕ معلوٗم کینٛہہ، یہِ بقرہ چھُ اسمِ جنس، اتھ چھُ دۄشوے ترجم ہٮ۪کان گٔژھِتھ، اتھ گژھِ گاے تہِ ترجم، اتھ گژھِ بیل تہِ ترجم۔ بہرحال علمٕچ کمی، اوے چھِ اعتراضات کھڑا گژھان۔ بہرحال بہٕ اوسُس عرض کران، یُتھُے یِمو مطالبہٕ کوٚر موسیٰ علیہ الصلوۃ والسلامس، حضرت یوں گژھِ، تِمو دوٚپُکھ، ٹھیٖک چھُ، گاو کٔرِو ذبح یا داند کٔرِو ذبح۔ تِمو دوٚپُس، حضرت، ژٕ چھُکھا مذاق اَسہِ سۭتۍ کران؟ یعنی أسۍ چھِ وَنان قٲتلہٕ سُنٛد پتہ، ژٕ چھُکھ دَپان جانور کٔرِہُن ذبح۔ حضرت فرموکھ، تُہۍ چھِوا أسۍ باسان جاہل؟ أسۍ چھِ خۄداے سٕنٛدۍ نبی، أسۍ چھا جہالت چہِ کتھ کران؟ امیُک معنی گوٚو کہِ کینٛژن چیٖزن منٛز چھُ اللہ تعالیٰ ہن کینٛہہ اسرار تھٲومٕتۍ پوشیدہ۔ بہرحال، ٹھیٖک حظ چھُ، یِمن باسیو تیٚلہِ آسہِ کس تام خاص گاو، کانٛہہ عام گاو نہٕ کینٛہہ۔ ییٚلہِ آو وننہٕ کہِ قٲتلہٕ سُنٛد پتہ لگہِ کمہِ ذٔریعہٕ؟ أمِس جانور سٕنٛز ذبح ذٔریعہٕ، یہِ آسہِ کانٛہہ خاص گاو تہٕ خاص جانور۔ اللہ تعالیٰ سُنٛد منشا۔ حضرت عباس رضی اللہ عنہ فرماوان، أتھۍ بنی اسرائیلس منٛز اوس اکھ نیکوکار نفر، بے انتہا نیک اوس۔ تٔمِس لٔج عمر اختتامس واتنہِ۔ معصوم اکھ بچہٕ اوسُس۔ تٔمِس اوس وۄژھ بچہ اکھ۔ تٔمۍ تُل سُے مرنہٕ برونٛٹھ، ترٛووُن جنگلس منٛز، اے میانہِ پروردگار، بہٕ چھُس پتھ کُن اکھ اولاد ترٛاوان، یہِ وۄژھ بچہ چھُس بہٕ چٲنِس امانتس منٛز دِوان، ییٚمہِ ساتہٕ میٲنِس جوان نیٚچوِس ضروٗرت آسہِ، تَمی ساتہٕ لوٹٲوزٮ۪س یہِ واپس۔ یہِ چھُ حضرت عباس فرمان رضی اللہ عنہ۔ بہرحال ووٚتھ تہٕ آو گرٕ، انتقال سپدیوس۔ گرٕ واجہِ ووٚنُن، یوٗ چھُ یہِ معاملہٕ، بیٹا گژھِ بالغ، فلٲنی جایہِ چھُ جنگلس منٛز یِتھ پٲٹھۍ مےٚ تھوٚومُت۔ بہرحال سُہ اوس زبردست سُرخ، سُہ اوس شعاع ترٛاوان نٮ۪بر کُن۔ کٲنٛسہِ نفرس وٕچھِ ہا سُہ وۄژھ بچہٕ اوس ژلان، سُہ اوس نہٕ کٲنٛسہِ أتھۍ لگان کینٛہہ۔ یُتھُے یہِ بچہٕ بوٚڑ پہم گوٚو، بے انتہا فرما بردار اوس پننہِ والدہ سُنٛد۔ حضرت عباس فرمان رضی اللہ عنہ، راتس اوس ترٛےٚ حصہٕ کران، أکِس حصس آرام، بیٚیِس حصس نماز، اور ترٛیٚیمِس حصس اوس ماجہِ کلس پٮ۪ٹھ بیٚہوان تہٕ اوسُس خدمت کران۔ کماونہِ اوس گژھان، یہِ کینٛژھا کمایہِ ہا، اکھ حصہٕ صدقہٕ، اکھ حصہٕ پانس پٮ۪ٹھ خرٕچ، اکھ حصہٕ اوس والدہس دِوان۔ ییٚلہِ بوٚڑ پہم گوٚو، ماجہِ دوٚپُس، بیٹا، ژٕ چھُکھ تنگ دست، فلٲنی جنگلس منٛز چھُ چٲنۍ والد صٲبُن وۄژھ بچہٕ ترٛوومُت، سُہ آسہِ بوٚڑ گوٚمُت، نیر سا تور گژھ، تتہِ لگاوکھ آواز، اے ابراہیم تہٕ اسماعیل سٕنٛدۍ پروردگار، میٲنِس مٲلۍ سٕنٛز امانت لوٹاو مےٚ واپس۔ گوٚو یہِ نوجوان، لگووُن جنگلس منٛز کرٛٮ۪کھ۔ آو وۄژھ بچہٕ أمِس قریٖب، ماجہِ دوٚپُس، گردٕنۍ کٔرزٮ۪س تھپھ تہٕ أنزٮ۪ن گرٕ، سوار گٔژھزٮ۪س نہٕ کِہیٖنۍ تہِ۔ یُتھُے گوٚو، کرٛٮ۪کھ لگٲوٕن، آو یِہوٚے سُرخ وۄژھ بچہٕ أمِس قریٖب۔ یہِ حظ یہِ اوس بوٚڑ وۄنۍ گوٚمُت، داند اوسا گاو اوسا، بہرحال اللہ تعالیٰ بہتر زانان۔ آو أمِس قریٖب یہِ۔ دیُتنس پانس پٮ۪ٹھ قابوٗ۔ سُہ چھُس دپان، ژٕ گژھ مےٚ پٮ۪ٹھ سوار یہِ جانور۔ أمۍ دوٚپُس، مےٚ چھُ ماجہِ منع کوٚرمُت، گردٕنۍ کٔرزٮ۪س تھپھ تہٕ گرٕ أنزٮ۪ن، سوار گٔژھزٮ۪س نہٕ کینٛہہ۔ ژٕ چھُکھ ماجہِ ہُنٛد فرما بردار، ژٕ گژھ مےٚ پٮ۪ٹھ سوار۔ بالکل نہٕ کِہیٖنۍ۔ یُس مُبارک ٲسِنۍ، اگر سوار گٔیاوُکھ، بہٕ چٲنِس قابوس منٛز یِمہٕ ہا نہٕ کِہیٖنۍ تہِ۔ واتنووُن گرٕ۔ ماجہِ دوٚپُس، بیٹا، نیر کٕنُن بازر۔ تَمہِ دۄہ اوس عام ریٹ جانورس 3 دیٖنار، سۄنہٕ سٕنٛدۍ 3 پونٛڈ۔ دوٚپُس، 3 دیٖنارن کٕنزٮ۪ن۔ البتہ گۄڈٕ ؤنۍزِ، تٔمِس لگٲوزِ شرط، گۄڈٕ پرٛژھٕ بہٕ پننہِ امی، ادٕ کٕنَے بہٕ۔ درٛاو بازر کٕننہِ، وتی سمکھیوس اکھ شخصا۔ دوٚپُس، یہِ ما چھُے کٕنُن؟ اہن حظ۔ ریٹ؟ 3۔ تٔمۍ دوٚپُس، ٹھیٖک چھُ، البتہ گۄڈٕ پرٛژھٕ بہٕ پننہِ امی، اگر امی اجازت دی تہٕ دِمنے، یہِ چھُ شرط میانہِ طرفہٕ۔ دوٚپُس، ہے، وۄنۍ کتھ چھُے امی پرٛژھُن؟ ترٛیٚیو بدلہٕ دِمے شےٚ، دِن یوٗرۍ تہٕ مۄکلاو کٲم۔ تٔمۍ دوٚپُس، نہ، اگر ژٕ سۄنس برابر تہِ مےٚ ییٚمِس قۭمتھ دِکھ، تیٚلہِ تہِ دِمنے نہٕ۔ گۄڈٕ پرٛژھٕ بہٕ پننہِ امی۔ تٔمۍ دوٚپُس، ٹھیٖک چھُ، یہِ پرٛژھِتھ گوٚو امی۔ دوٚپُس، نیر سا بیٹا، دَپُس شےٚ، دِ شےٚ تہٕ أسۍ دِمہونی۔ البتہ دٔپزٮ۪س امی، یوٚتانۍ نہٕ بیٚیہِ مےٚ اجازت دی، توٚتانۍ دِمنے نہٕ، شرط چھُ یہِ میانہِ طرفہٕ سوداہس۔ گوٚو سُہ سمکھیوس بیٚیہِ، دوٚپُس، ہے، شےٚ دی ہسا؟ دوٚپمَس، ہاں، بالکل دِمَس۔ دوٚپمَس، البتہ گۄڈٕ وَنہٕ بہٕ امی۔ دوٚپمَس، ہے، شےٚ نہٕ کینٛہہ، 12 دِمَے، ترٛاوُن یِتھَے پٲٹھۍ۔ تٔمۍ دوٚپُس، نہ، گۄڈٕ پرٛژھٕ بہٕ امی، ییٚلہِ اجازت دِیِم تیٚلہِ دِمَے۔ گوٚو واپس۔ تٔمۍ دوٚپُس ماجہِ تَتہِ، دوٚپمَس، بیٹا، خوشخبری ٲسۍ نہٕ، امتحانس منٛز گوٚو کامیاب۔ یہِ اوس نہٕ کانٛہہ خریٖدار کینٛہہ، یہِ اوس فرشتہٕ۔ امتحان کرنہِ آمُت ژےٚ، ژٕ کوٗتاہ فرما بردار چھُکھ پننہِ والدہ سُنٛد۔ یُتھُے بیٚیہِ گژھکھ نا، سُہ سمکھی، تٔمِس وَن وۄنۍ، أسۍ کَمہِ ساتہٕ کٕنہون، کَمہِ ساتہٕ میلہِ نفع۔ گوٚو یہِ نوجوان۔ تٔمۍ دوٚپُس، یِتھ پٲٹھۍ حظ ووٚن مےٚ امی، اَسہِ ؤنۍ تو یہِ کَمہِ ساتہٕ کٕنہون؟ تٔمۍ دوٚپُکھ، ذرا کٔرِو انتظار، فی الحال مہٕ کٕنِہُن، مۄنہِ یُن بازر کٕننہِ، انتظارٕے کر۔ کوٚرُن انتظار۔ ہۄپٲرۍ چھُ موسیٰ علیہ الصلوۃ والسلامو یِمن ووٚنمُت، کیٛاہ کٔرِہُن ذبح تُہۍ؟ جانور کٔرِہُن ذبح۔ تِمن آو ذہنس منٛز، یہِ آسہِ کانٛہہ خاص، حضرتو فرمو نبی علیہ الصلوۃ والسلامو، اگر تِم کانٛہہ تہِ گاو کرِہن ذبح، تِہنٛز کٲم آسہِ أنٛزرٲمٕژ۔ مگر تِمو لگٲے سوالات، سوالات۔ کیٛاہ ووٚنُکھ؟ اے موسیٰ علیہ الصلوۃ والسلام، اَسہِ وَن تہٕ یہِ کیُتھ جانور گژھِ تیٚلہِ آسُن؟ قالوا ادع لنا ربك يبين لنا، ژٕ گژھ پننِس پروردگارس کُن متوجہ اور پروردگارس وَن سۄ گاو کِژھ گژھِ آسٕنۍ۔ قال إنه يقول إنها بقرة فارض ولا بكر عوان بين ذلك۔ حضرت موسیٰ علیہ السلام چھُکھ فرمان، رب چھُ فرمان، إنها بقرة، سۄ گژھِ تِژھ گاوا آسٕنۍ، لا فارض ولا بكر، نہ گژھِ سۄ بوٗڑی آسٕنۍ تہٕ نہ گژھِ سۄ جوان آسٕنۍ۔ سۄ گژھِ اتھ عمرِ درمیان آسٕنۍ، یعنی ییٚمِس نہٕ بچہِ زٮ۪نٕچ صلٲحیت آسہِ بُڑھاپا کہِ وجہ سۭتۍ کینٛہہ، یا تیٖژاہ لۄکٕٹ آسہِ سۄ کہِ تٔمِس آسہِ نہٕ بچہِ زٮ۪نٕچ صلٲحیت بچپن کہِ وجہ سۭتۍ کینٛہہ۔ تِژھ گاو گژھِ آسٕنۍ۔ بیٚیہِ عوان بين ذلك، یِمن دۄن عمرن درمیان گژھِ سۄ آسٕنۍ۔ فافعلوا ما تؤمرون، کٔرِو تی ییٚمیُک تۄہہِ حُکم آوٕ کرنہٕ۔ سوالات مہٕ کٔرِو، اشارٕ تہِ میلیوُکھ، تُہۍ کٔرِو، تۄہہِ چھو گاو ذبح کرٕنۍ، تۄہہِ یِژھ میلہِ تِژھ کٔرِو تُہۍ۔ البتہ وۄنۍ کوٚروٕ سوال، یِژھ عمر واجِنۍ گاو ژھٲنٛڈِو۔ تِمو دوٚپُس، قالوا ادع لنا ربك يبين لنا ما لونها۔ اے موسیٰ علیہ السلام، ربس پرٛژھ تہٕ رنٛگ کیُتھ گژھٮ۪س آسُن۔ یہِ اوس نا قومٕے عجیٖب۔ أمِس وَنان حض رنٛگ کیُتھ گژھِ آسُن؟ قال إنه يقول إنها بقرة صفراء، سۄ گژھِ زرد آسٕنۍ، فاقع لونها، بالکل زرد، یۄس واریاہ سخت زرد آسہِ، تسر الناظرین، سۄ گژھِ وٕچھن والٮ۪ن خۄش کرٕنۍ۔ قالوا ادع لنا ربك يبين لنا ما هي۔ اے موسیٰ علیہ السلام، ذرا بیٚیہِ کر پروردگار درخواست، اَسہِ وَن تہٕ سۄ گاو کِژھ گژھِ آسٕنۍ۔ قال إن البقر تشابه علينا، یہِ گٔے متشابہ اَسہِ پٮ۪ٹھ یہِ گاو، اَسہِ نہٕ سمجھی یِوان کِژھ کرہون۔ اَمہِ رنٛگہٕ چھے خبر کۭژاہ گاوٕ، اَسہِ وَن تہٕ پوٗرٕ اَصٕل پٲٹھۍ، تاکہِ اَسہِ یی سمجھ کۄس گاو کرہون ذبح۔ وإنا إن شاء الله لمهتدون، اگر خۄدایَن یوٚژھ تہٕ تیٚلہِ واتو أسۍ صحیح نتیٖجس پٮ۪ٹھ۔ وقال إنه يقول إنها بقرة لا ذلول تثير الأرض۔ اے رۄبا چھُ فرمان بنی اسرائیل، تِژھ گاو کٔرِہُن ذبح، ذلول تثير الأرض ولا تسقي الحرث مسلمة لا شية فيها، یۄس نہٕ ہلہٕ جوتنس آسہِ آمٕژ لاگنہٕ کینٛہہ۔ بظٲہِر چھُ باسان داند سٕنٛز صفات چھِ، سمجھ آوا؟ یۄس نہٕ سینچٲے کرنہٕ آسہِ آمٕژ لاگنہٕ کینٛہہ۔ چھُنا داندس پٮ۪ٹھ ٲسۍ برونٛٹھ آب ساران تہٕ کران ٲسۍ سینچٲے زٔمیٖنس، نہ آسہِ آمٕژ ہل جوتنس لاگنہٕ، نہ آسہِ آمٕژ باغس سینچٲے کرنہٕ۔ مسلمة لا شية فيها، نہ گژھِ تٔمِس کانٛہہ داغ آسُن جسمس پٮ۪ٹھ، بالکل داغو روٚس گژھِ سۄ آسٕنۍ۔ قالوا الآن جئت بالحق، دوٚپُس، اے موسیٰ علیہ السلام، وۄنۍ آوُکھ ژٕ صحیح کتھ ہٮ۪تھ، وۄنۍ گوٚو بالکل واضح کہِ کِژھ، وۄنۍ چھِ یہِ مُشکِل ژھانٛڈٕنۍ۔ اوٚتام ٲس گاوٕے یوت ذبح کرٕنۍ، وۄنۍ چھِ یِم تمام صفات، ہۄپٲرۍ اوس اللہ تعالیٰ ہن ہُمِس کرم کوٚرمُت۔ بہرحال، رۄب فرمان، فذبحوها، یِمو نی ذبح کٔرِتھ، وما كادوا يفعلون، یِم ٲسۍ تتھ قریب تہِ، یعنی یِمن اوس نہٕ زن غرضٕے کرنس، اس لیے کہِ وۄنۍ گٔے واریاہ قیوٗد آیہِ لگاونہٕ اتھ جانورس سۭتۍ، یُن گژھِ آسُن، یُن گژھِ آسُن۔ بظٲہِر اوس باسان یِم ٲسۍ نہٕ قطعاً أمِس گایہِ ذبح کرنہٕ خٲطرٕ تیار۔ ہۄپٲرۍ چھُ بہرحال ہُمِس فرشتن ووٚنمُت، انتظار کٔرِو، وۄنۍ چھُ یہِ ژھانٛڈان یِژھ گاو، یِژھ گاو ییٚمہِ رنٛگٕچ، سمجھ آوا، ییٚمہِ عمرِ ہٕنٛز تہٕ ییٚمہِ صفاتن ہٕنٛز۔ گوٚو أمۍ سٕے نوجوانس نِش میلے یُس جانور۔ دوٚپُکھ، قۭمتھ، تٔمِس ہے قۭمتھ کیٛاہ؟ ذبح کٔرِہُن، کھالہِ منٛز یوٗتاہ سۄن واتہِ، تیوٗتاہ چھُ أمۍ سُنٛد قۭمتھ۔ تِمن دوٚپُس، أسۍ چھِ دِنہٕ خٲطرٕ، أسۍ چھِ مُصیٖبتس لٔگمٕتۍ، اَسہِ آیہِ تہمت لگاونہٕ، اگر نہٕ تیٚلہِ چھُ اَسہِ قتل گژھُن قصاصس منٛز۔ أسۍ چھِ دِنہٕ خٲطرٕ تیار، مگر لگے یہِ کرتن جانور ذبح۔ کٔر تِمو، سۄن بوٚرُکھ کھالہِ منٛز تہٕ لوٹوکھ أمِس نوجوانس واپس۔ تہٕ بہرحال، یہِ چھُ ماجہِ ہٕنٛدِ خدمتُک صلہ۔ یِم چھِ خبر کۭتیاہ واقعات یِتھی۔ بہرحال، بہٕ اوسُس عرض کران، یُتھُے یِمو ذبح کوٚر، وَإِذْ قَتَلْتُمْ نَفْسًا فَادَّارَأْتُمْ، بس، یہِ مۄکلیو رکوع اتٮ۪ن۔ بہٕ کرٕ مختصراً عرض، یُتھُے یِمو جانور کوٚر ذبح، امہِ بعد آو یِمن وننہٕ، اکھ حصہٕ لٲگِو أمِس مقتوٗلس کُنتھ، یُس یہِ قتل آو کرنہٕ، أمِس اکھ حصہٕ لٲگِو أمِس کُنتھ۔ کُس حصہٕ اوس؟ بعض دپان زبان، بعض دپان دِل۔ بہرحال، قرآنِ پاکن فرموو مطلقاً کانٛہہ حصہٕ لٲگِوس أمِس مقتوٗلس کُنتھ۔ یُتھُے تِمو حصہٕ أمِس کُنتھ لوگ، ہے، کٔمۍ حض کوٚرُکھ قتل؟ سُہ گوٚو زِنٛدٕ۔ تٔمۍ دوٚپُکھ، ییٚمی یُس یہِ شور تُلان چھُنا یہِ، ہے، قٲتلہٕ سُنٛد پتہ، قٲتلہٕ سُنٛد پنہ، یُس میون رشتہٕ دار چھُ، أمی کوٚرُس بہٕ قتل۔ نہ وراثت، بیٚیہِ قصاص منٛز الٹہٕ قتل۔ تہٕ تَمہِ بعد چھُ بہرحال بیٚیہِ تہِ کہِ اللہ تعالیٰ بنی اسرائیلٕچ تھوڑا بہت کینٛہہ واقعات بیان کران۔ تہٕ تقریباً چھُ یہِ سورُے بقرہ یہودن تہٕ نصارن ہٕنٛز خصلت بیان کرنس منٛز نازل گوٚمُت، اور بیٚیہِ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ کینٛہہ واقعات۔ انشاءاللہ کرو آیندٕ باقی تفصیل بیان۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.